إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح يا فتاح. اللهم لا علم لنا إلا ما علمتنا. اللهم لا علم لنا إلا ما علمتنا. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. السلام عليكم ورحمة الله وبركاته. اللہ تعالیٰ ہس کُن چھِ بے شمار حمد و ثنا، ییٚمۍ پروردگارن اسہِ ملاقات کرنُک توفیق عطا کوٚر۔ بیٚیہِ ٲسِن سانہِ طرفہٕ، پوٗرٕ اُمت کہِ طرفہٕ ان گِنت درود و سلام بر ذاتِ خیر الانام، امام الانبیاء، ساقی کوثر، شافع محشر، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو دوستو، اللہ تعالیٰ ہن یِم تہِ مخلوقات دُنیاہس منٛز پٲدٕ کٔرۍ، تِمن ہُنٛد حقیقی علم چھُ زانان پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یِمن تمام مخلوقاتن منٛز یُس پروردگارن ساروی کھۄتہٕ اشرف تہٕ اعلیٰ مخلوق بنوو، سُہ بنوون حضرت انسان۔ أمِس کٔرٕن عظمت عطا، بلندی عطا، عزت عطا، خٲر عطا۔ اور اتھ انسانیتس منٛز کوٚرُن انبیاء علیہم الصلوۃ والسلامن ہُنٛد سلسلہٕ تہِ جٲری، یتھ منٛز کم و بیش مستدرک حاکمہٕ کہِ روایتہٕ مطٲبق 124,000 انبیاء علیہم السلام پروردگارن مبعوث کٔرۍ۔ اور ییٚلہِ أسۍ اتھ تمام مخلوقاتن کُن نظر دِمو، اسہِ چھُ معلوم سپدان قرآن و حدیث مطالعہ کٔرِتھ کہِ تمام کائناتُک سردار، تمام مخلوقاتن ہُنٛد سردار بنوو پانے پروردگارن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یۄس تہِ عظمت اللہ تعالیٰ ہن ساروی کھۄتہٕ عطا کٔر، سۄ کٔرٕن حضرت رسول پاک صلی اللہ علیہ وسلم۔ یۄس تہِ ساروی کھۄتہٕ تھٔز تہٕ بٔڑ سربلندی تہٕ سرفرٲزی عطا کٔر اللہ تعالیٰ ہن، سۄ کٔرٕن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بڑٕ غور سان بوزو میٲنۍ کتھ۔ بے شمار صفات آیہِ یِمن عطا کرنہٕ۔ اللہ رب العزتن کٔرۍ نبی علیہ الصلوۃ والسلامس تِم صفات عطا، سۄ عظمت عطا، سۄ رفعت عطا، سۄ بلندی عطا، یۄس نہٕ بیٚیہِ کٲنٛسہِ انسانس تہٕ بیٚیہِ کٲنٛسہِ مخلوقس عطا کرنہٕ آیہِ۔ اور اسہِ پزِ أمِس نبی علیہ الصلوۃ والسلامس سۭتۍ محبت کرُن۔ خاص طور پر پرٛٮ۪تھ دۄہ آسو کانٛہہ نتہٕ کانٛہہ وقت مقرر کران، چاہے صبحٲے ٲسِن یا دۄہلہِ ٲسِن یا شامس ٲسِن، یتھ منٛز أسۍ أمِس رسول خدا صلی اللہ علیہ وسلمس پٮ۪ٹھ درود و سلام آسو سوزان۔ یہِ چھُ أکِس اُمتیَس حق کہِ سُہ سوزِ دُنیاہَس منٛز پرٛٮ۪تھ دۄہ زندگی ہٕنٛدِس ہر کُنہِ دۄہَس منٛز أمِس نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ درود و سلام۔ امام ابن القیم علیہ رحمہ چھُ کتاب لیکھان، ناو چھُ کتابہِ جلاء الافہام، سُہ چھُ درودن ہٕنٛدِس عنوانس پٮ۪ٹھ۔ حضرت چھُ تتھ منٛز عجیب کتھ لیکھان، دپان، اگر میٲنِس جسمس دگن اور امہِ پتہٕ تتھ دٔگِتھ اکھ شیپ یی دِنہٕ اور بناونہٕ یی تتھ کھۄربان، بناونہٕ یی تتھ نالان، اور سُہ میون جسم یی لاگنہٕ پایہِ مبارکن حضرت رسول خداین صلی اللہ علیہ وسلم۔ امام ابن القیم علیہ رحمہ بیان کران، امہِ پتہٕ لاگہِ نبی علیہ الصلوۃ والسلام یہِ نالان میانہِ جسمُک، اور پکان پکان گژھِ یہِ ریزٕ ریزٕ، ٹُکڑٕ ٹُکڑٕ ختم گژھِ، توتہِ وسہِ نہٕ مےٚ حق نکھٕ حضرت رسول اکرم۔ اس لیے مےٚ پزِ زندگی منٛز، دُنیاہس منٛز یہِ معموٗل بناوُن کہِ روزانہ کُنہِ نتہٕ کُنہِ وقتس پزِ مےٚ درود تہٕ سلام سوزٕنۍ حضرت رسول پاک صلی اللہ علیہ وسلم۔ کیازِ تُہُنٛد عقیٖدٕ چھَم نہٕ پتہ کینٛہہ، بہٕ کرٕ پنُن عقیٖدٕ واضح۔ سون عقیٖدٕ چھُ، میون عقیٖدٕ چھُ کہِ نبی رحمت علیہ الصلوۃ والسلام چھُ حیات النبی صلی اللہ علیہ وسلم۔ یہِ چھُ اَسہِ عقیٖدٕ، الحمدللہ۔ اور یہِ چھُنہٕ ہوٲیی کینٛہہ أسۍ وَنان، بلکہِ یہِ چھُ پانہٕ کوٚرمُت بیان حضرت رسول پاک صلی اللہ علیہ وسلم۔ اَکہِ وِزِ فرموکھ، میانیو صحابہٕ صٲبو، مےٚ پٮ۪ٹھ ٲسۍزیو کثرت سان درود سوزان، کیازِ تُہُنٛد درود واتنایہِ پروردگار میٲنِس خدمتس منٛز۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض دُنیاہس منٛز تُہۍ تشریف فرما ٲسِو، أسۍ پرو درود و سلام، یِم واتن تۄہہِ تام، مگر ییٚلہِ حض تۄہہِ ییٚمہِ دُنیا تشریف آسیو نیومُت، أسۍ سوزو درود و سلام، یہِ کِتھ پٲٹھۍ واتہِ تۄہہِ نِش؟ کیازِ صحابہٕ صٲبن گوٚو گُمان، شاید ییٚلہِ انسان ییٚمہِ دُنیا نیران، شاید ییٚلہِ انسان قبرِ منٛز یِوان ترٛاونہٕ، تٔمۍ سُنٛد جسم چھُ ختم گژھان۔ صحابہٕ صٲبن اوس شاید یِہوٚے گُمان۔ نبی علیہ الصلوۃ والسلامو دیُت جواب۔ امام ابو داؤد علیہ رحمہ چھُ ابو داؤد شریفس منٛز یہِ روایت درج کران۔ نبی علیہ الصلوۃ والسلامو فرموکھ واپس، فرموکھ، "ان اللہ حرم علی الارض ان تاکل اجساد الانبیاء فنبی اللہ حی۔" فرموکھ، پروردگارن چھُ زمینس پٮ۪ٹھ انبیاء علیہم الصلوۃ والسلامن ہُنٛد جسم حرام کوٚرمُت، زمین ہیٚکہِ نہٕ تِہنٛدِس جسمس آزار واتنٲیِتھ۔ پس نبی چھُ پننٮ۪ن قبرن منٛز زندٕ آسان۔ ییٚتہِ سوزکھ درود، اللہ تعالیٰ ہن چھُ نظام بناونومُت کہِ یہِ درود یی واتناونہٕ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، فرموکھ، "ان للہ ملائکۃ سیاحین فی الارض۔" فرموکھ، میانیو اُمتیو، یُس تہِ میون اُمتی ییٚمہِ جایہِ پٮ۪ٹھ مےٚ پٮ۪ٹھ درود و سلام سوزِ، فرموکھ، اللہ تعالیٰ ہن چھُ اکھ ملائکن ہٕنٛز جماعت امے کامہِ خٲطرٕ مقرر کٔرمٕژ۔ کیٛاہ کٲم چھکھ؟ نسائی شریفس منٛز چھِ روایت، فرموکھ، "یبلغونی عن امتی السلام"، یُس تہِ میون اُمتی ییٚمہِ جایہِ پٮ۪ٹھ، ییٚمہِ نسلُک آسہِ، ییٚمہِ وقتُک آسہِ، مےٚ پٮ۪ٹھ درود و سلام سوزِ، فرموکھ، یِم ملائک چھِ یہِ درود کران جمع، یہِ سلام کران جمع، واتناوان تتھ بٔڑِس دربارس منٛز، یتھ دربارس منٛز حضرت جبریل تہِ ادبہٕ سان اژان اوس، حضرت جبریل تہِ اجازت منٛگِتھ اژان اوس، یتھ دربارس منٛز صُبحن تہِ ملائک سلام ٲسۍ کران، شامن تہِ ملائک سلام ٲسۍ کران۔ میانیو دوستو، یہِ مزاج بنٲیِو پانس اندر۔ اگر ییٚمہِ گامہٕ وٲلۍ، ییٚمہِ علاقہٕ وول کانٛہہ اُمتی، چاہے غریب ٲسِن، چاہے امیر ٲسِن، چاہے شکل صورت وٲلۍ ٲسِن، چاہے بدصورت ٲسِن، چاہے مرد ٲسِن، چاہے مستورات ٲسِن، أمِس نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ سوزُن درود، أمِس پٮ۪ٹھ سوزُن سلام۔ یِم ملائک کرن یہِ جمع، واتناون در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اکبر۔ اگر میون ناو تتھ دربارس منٛز ہٮ۪نہٕ ہاو، میانہِ چشمہٕ تہِ ناپاک، میٲنۍ زبان تہِ ناپاک، میٲنۍ کن تہِ ناپاک، میٲنۍ اتھٕ تہِ ناپاک، میون جسم تہِ ناپاک۔ یہِ چھُ اللہ تعالیٰ نٕے اَسہِ فضل کوٚرمُت۔ ییٖژاہ بدکٲری کرنہٕ پتہٕ تہِ، ییٖژاہ بدسیٲہی کرنہٕ پتہٕ تہِ چھُ پروردگار میانٮ۪ن عٲبن پردٕ کٔرِتھ۔ اگر معموٗلی اللہ تعالیٰ یہِ ستٲری ہٕنٛز ژادر میانیو گۄناہو پٮ۪ٹھ تھوٚد تُج، مےٚ وٕچھ نہٕ بٕتھِس کُن مول، مےٚ وٕچھ نہٕ بٕتھِس کُن موج، مےٚ وٕچھ نہٕ بٕتھِس کُن خاندارِنۍ، مےٚ وٕچھ نہٕ بٕتھِس کُن اولاد۔ یہِ سلام یِم لُکھ کران چھِ، دپان مولوی صٲب چھُ، نماز گُزار چھُ، تسبیح پھِرن وول چھُ، درود خوان چھُ، نعت پرن وول چھُ، دیندار چھُ، دین پسند انسان چھُ۔ تِم لُکھ تہِ ونان، دپان، ژٕ اوسُکھ نیٚبرٕ کِنۍ ہاوان نماز، ژٕ اوسُکھ نیٚبرٕ کِنۍ ہاوان ریش، مگر چون دل چھُ رامہٕ ہونیو کھۄتہٕ بدتر اوسمُت۔ یہِ چھُ پروردگار سُنٛدُے فضل کہِ اللہ تعالیٰ چھُ میانٮ۪ن عٲبن پردٕ کٔرِتھ، امہِ باوجود چھُس بہٕ مسجد پاکس اژان۔ میانیو دوستو، اگر مےٚ ہِوِس گۄناہ گار سُنٛد اتھ بٔڑِس دربارس منٛز ناو آو، امہِ پتہٕ تُلہِ دستہِ مبارک تُہنٛدِ تہٕ میانہِ خٲطرٕ رسول خدایو کھڑا۔ امہِ پتہٕ اگر اللہ تعالیٰ زارٕ پار کوٚرُکھ، میون دُنیا تہِ گوٚو آباد، میون عقبیٰ تہِ گوٚو آباد۔ یِم حض چھِ عام شخصیت۔ اللہ اکبر۔ دِلہِ مبارکس منٛز ووٚتھ خیال۔ ہجرت کٔرٕکھ نہ حض مکہ پٮ۪ٹھ، بڑٕ غورٕ سان بوٗزِو میٲنۍ کتھ۔ بخاری شریفس منٛز چھِ روایت، 16 رٮ۪تن یا 14 رٮ۪تن ٲسۍ پران مدینہ پاکس منٛز نماز، مگر پنُن رویہِ پاک ٲسۍ کران مسجد اقصاہس کُن۔ اللہ تعالیٰ کٔرِن تتھ آزاد۔ مگر دِلہِ مُبارکس منٛز چھُ بار بار خیال وۄتھان، أسۍ پرہاو کعبۃ اللہس کُن نماز، مسجد اقصاہس کُن کرو نہٕ قبلہٕ۔ تُلِو ترٛہوے پارٕ قرآنِ پاکچہِ، تُلِو تمام احادیث کتابچہِ، تُلِو تمام سیرتچہِ کتاب، تُلِو تمام مفسرینن ہٕنٛدۍ تفاسیر۔ مےٚ آو نہٕ کُنہِ جایہِ اَتھِ، مےٚ کٔریو معلوٗم تہِ علماء کرامن نِش، کیٛاہ نبی رحمت علیہ السلامو چھا امہِ خٲطرٕ دعا موٚنگمُت؟ اللہ تعالیٰ ہس ما کوٚرُکھ زارٕ پار؟ دستِ مُبارک ما تُلُکھ کُنہِ وِزِ تھوٚد؟ پروردگارس ما کٔرٕکھ عرضی، عرش والیا، قبلہٕ کر تہٕ تبدیل، أسۍ پھِرہاو پنُن رویہِ پاک کعبۃ اللہس کُن، نماز پرہاو تُکنُے، رُخ کرہاو پننٮ۪ن نمازن کُن تُکنُے۔ کُنہِ جایہِ میلیو نہٕ مےٚ یہِ لفظ۔ ہاں، البتہ دِلہِ مُبارکس منٛز اوس خیال، بعض وقت ٲسۍ آسمانس کُن نظر تراوان۔ اللہ تعالیٰ ہن کوٚر یہِ ادا تہِ قرآنِ پاکس منٛز نوٹ۔ تُلِو سورہ بقرہ دوٚیِم پارٕ، سیقول گۄڈٕنیُکُے صفحہٕ۔ اللہ تعالیٰ کیٛاہ ونان؟ قد نری تقلب وجہک فی السماء۔ بہٕ کرس کٲشُر ترجمہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حض تُہۍ آسمانن کُن نظر ٲسِو تُلان، عرشِ مجیدُک پروردگار اوس وۄتھ رویس آسان تھلہِ تھلہِ وٕچھان۔ اللہ اکبر۔ مےٚ حض چھُ تُہنٛدِ دِلہِ مُبارکُک خیال پتہ۔ بنو سلمہ کہِ أکِس مسجد منٛز چھُ نماز پرناوان ظہر حضرت رسول خدا صلی اللہ علیہ وسلم۔ رکوعس منٛز چھُ، بخاری چھےٚ گواہ، حضرت جبریل گٔے حٲضِر، یا رسول اللہ۔ اللہ تعالیٰ چھُ ونان، رویہِ پاک پھِرِو کعبۃ اللہس کُن۔ زٕ رکعت پرٮ۪کھ مسجد اقصاہس کُن، زٕ رکعت پرٮ۪کھ کعبۃ اللہس کُن۔ اتھ مسجد چھُ از تہِ ناو مسجد قبلتین۔ زٕ قبلہٕ واجِنۍ مسجد۔ تۄہہِ مُسلمانو کرہا بہٕ سوال، حضرت جبریل ہیٚکیٛا نہٕ حض سلام پھِرِتھ یِتھ؟ دَپہِ ہاس نہٕ حض، یا رسول اللہ، از حض پوٚرُو ظہر مسجد اقصاہس کُن، عصر نماز پٔرۍزیو کعبۃ اللہس کُن، ہیٚکہِ ہا نا؟ مگر یہِ چھُ دِلہِ مُبارکُک خیال۔ پروردگارس چھُ یہِ تیوٗتاہ محبوب پسند کہِ دِلہِ مُبارکس منٛز چھُ خیال وۄتھان، پروردگارس چھُنہٕ یہِ چیٖز برداشت گژھان۔ جبریل علیہ السلامس چھُ ونان، جبریل، میون محبوب مہ کرناوُن انتظار، نمازِ منٛزٕے ووٚنُس پنُن رویہِ پاک تہٕ رویہِ مُبارک پھِر کعبۃ اللہس کُن۔ وۄنۍ حض ییٚلہِ دِلہِ مُبارکہٕ کِس خیالس پٮ۪ٹھ پروردگار قبلہٕ بدلایہِ، اللہ تعالیٰ ہس اگر میانہِ خٲطرٕ تہٕ تُہنٛدِ خٲطرٕ یہِ درود و سلام پرنہٕ پتہٕ دعا منگہِ رسول خدا صلی اللہ علیہ وسلم، مُسلمانو، کیٛاہ پروردگار کرِ نا میون دُنیا تہِ آباد، عقبیٰ تہِ آباد؟ تُلِو حض مجمع الزوائد، امام ہیثمی سٕنٛز کِتاب۔ امام ہیثمی حدیث نقل کران، راوی چھِ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ تِمو کوٚر اَکہِ دۄہ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ادع اللہ لی، تَلہٕ حض میانہِ خٲطرٕ مٔنٛگتو پروردگارس دعا، میانہِ خٲطرٕ کٔرتو مغفرت، پروردگارس مٔنٛگتو، اللہ تعالیٰ گوٚژھ میانٮ۪ن گۄنہن مغفرت۔ نبی علیہ السلام تُل دستِ مُبارک، امہِ پتہٕ کیٛاہ مونٛگُکھ؟ اللہم اغفر لعائشہ ما تقدم من ذنبها وما تأخر۔ پروردگارا، میانہِ أمِس گرٕ واجنہِ ہٕنٛدٮ۪ن گۄنہن کر مغفرت۔ یِم زٲنِتھ گۄناہ گٔیِس تِم تہِ کرُس معاف، یِم انجانس منٛز گۄناہ گٔیِس تِم تہِ کرُس معاف، یِم یاد چھُس گۄناہ تِم تہِ کرُس معاف، یِم مٔشِتھ چھُس گۄناہ گٔمٕتۍ تِم تہِ کرُس معاف۔ حضرت عائشہ دپان، ییٚلہِ یہِ دعا مونٛگُکھ نبی علیہ الصلوۃ والسلام، بہٕ گٔیَس خۄش۔ مےٚ دوٚپ، مےٚ کوٚر پروردگارن مغفرت۔ ییٖژاہ گٔیَس خۄش، اسان اسان لوٚگُم جبیٖنِ مُبارک کۄچھِ مُبارکہِ سۭتۍ۔ نبی علیہ السلامو فرموم، عائشہ، یہِ کیٛاہ چھکھ کران؟ یہِ کیٛازِ چھکھ اسان؟ عرض کوٚرنس، یا رسول اللہ، گژھ نہٕ حض خۄش، مےٚ مغفرت پروردگارن کٔر، تۄہے میانہِ خٲطرٕ دعا کوٚر، تُہنٛدِ دستِ مُبارک چھُنہٕ خٲلۍ ترٛاوان پروردگار، مےٚ حض گٔے مغفرت، توے چھَس خۄش۔ مگر بوٗزِو کیٛاہ فرموس واپس، فرموس، عائشہ، قسم چھُم پروردگار سُنٛد، یُس دعا چانہِ وننہٕ پتہٕ چانہِ خٲطرٕ اَکہِ لٹہِ کوٚرُم، یہِ دعا چھُس روزانہ پرٛٮ۪تھ نمازِ پتہٕ پرٛٮ۪تھ کٲنٛسہِ اُمتیَس خٲطرٕ کران۔ مُسلمانو، اَسہِ پزِ نبی علیہ السلام یاد تھاوُن۔ اَسہِ پزِ أمِس نبی علیہ السلامس سۭتۍ وفادٲری کرٕنۍ۔ روزانہ آسو درود و سلام سوزان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور اگر میانہِ خٲطرٕ دعا کوٚرُکھ، بہٕ گوٚوس نہٕ حض کامیاب؟ میٲنۍ زندگی بنے نہٕ حض؟ اس لیے یہِ بناوو معموٗل، یہِ چھُس بہٕ تمہیٖدن کتھ عرض کران، مےٚ چھُ اصل موضوع بدل۔ مزاج بناوو أمِس نبی علیہ السلامس سۭتۍ کرو وفادٲری، کیازِ یہِ چھُ عظمت وول نبی علیہ الصلوۃ والسلام، أمِس چھُ بے شمار صفات کٔرمٕتۍ پروردگارن عطا، اور أسۍ پکو أمِس عظمت وٲلِس نبی علیہ السلامس پتہٕ پتہٕ، أمِس صفات وٲلِس نبی علیہ السلامس پتہٕ پتہٕ، أمِس عظمت وٲلِس نبی علیہ السلامس پتہٕ پتہٕ۔ پروردگار بنایہِ مےٚ تہِ انشاءاللہ نوٗرٕ بوٚرُت، ہدایت یافتہ، کامیاب۔ مگر شرط چھُ یہِ، ییٚلہِ اُمتی وفادٲری کرِ حضرت رسول اکرمس۔ کیازِ أمِس کٔرۍ اللہ تعالیٰ ہن بے شمار صفات عطا، بے شمار عظمت عطا۔ اور یِمو صفاتو منٛز یُس ساروی کھۄتہٕ بوٚڑ صفت اللہ تعالیٰ ہن گٔنٛزروو، سُہ کُس گٔنٛزرووُن؟ وما ارسلناک الا رحمۃ لل۔ اللہ تعالیٰ بیان کران، یا رسول اللہ، تُہۍ حض بنٲیِو مےٚ اُمتس خٲطرٕ، کائناتس خٲطرٕ، عالمیٖنن خٲطرٕ رحمت۔ کِژھ رحمت؟ اللہ اکبر، اللہ اکبر۔ تُلِو سیرتٕچہِ کِتاب، تۄہہِ چھا حض میٲنۍ کتھ سمجھ یِوان؟ تُلِو سیرتٕچہِ کِتاب۔ جنگِ اُحد گوٚو، جنگِ اُحدس منٛز گٔے 70 صحابہٕ صٲب شہیٖد۔ کۭتیاہ؟ یہِ ما چھِ لۄکٕٹ کتھ؟ یُتُے یوت نہٕ کینٛہہ، جنگِ اُحدس منٛز آو اکھ کٲفِر، تٔمۍ حض ترٛوو تلوارِ ہُنٛد ٹاس، سُہ آو ششتٕرو ٹوٗپۍ یۄس لٲگِتھ ٲس رسولِ رحمت صلی اللہ علیہ وسلمس، سُہ آو تٔتھۍ۔ اور یۄس اتھ ٹوپہِ کِلۍ ٲسۍ حفاظتہٕ خٲطرٕ، تِم ژاے والضحیٰ رویس۔ یہِ ما چھُ اہم رویہِ پاک؟ یہِ چھُ سُہ رویہِ پاک، اللہ اکبر، حضرت جابر بن سمرہ بیان کران، تُلِو شمائلِ ترمذی۔ دپان، بہٕ آوُس اکہِ دۄہ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ ماجہِ ووٚنُم عائشہ صدیقہس، میون نبی کتہِ؟ فرمووُکھ، سُہ چھُ آرام کٔرِتھ ہُتھ چارپایہِ پٮ۪ٹھ۔ دپان، ییٚلہِ بہٕ اندر کُن ژاوُس، اتہِ چھُس وٕچھان آسمانس پٮ۪ٹھ 14ہِم زوٗن نپہٕ نپہٕ کران۔ امہِ پتہٕ چھُس اتھ زوٗنہِ کُن اکھ نظر تراوان، دوٚیِم نظر چھُس تراوان والضحیٰ رویس کُن۔ یہِ چھُس موازنہٕ کران، زوٗن چھا زیادٕ خوٗبصوٗرت کِنہٕ میٲنِس نبی علیہ السلامُن والضحیٰ روے چھُ خوٗبصوٗرت؟ پتہٕ چھُس واپس والضحیٰ رویس نظر تراوان، اتہِ چھُس تُلان نظر بیٚیہِ زوٗنہِ کُن تراوان۔ یہِ چھُس بار بار موازنہٕ کران اور پوٚتُس ووتُس یتھ نتیٖجس پٮ۪ٹھ، أمِس زوٗنہِ ووٚنُم، ژٕ چھکھ خوٗبصوٗرت، اتھ منٛز چھُنہٕ شک کینٛہہ، مگر چٲنِس بٕتھِس داغ، میٲنِس نبی صٲبُن روے پاک چھُ بے داغ۔ میٲنِس نبی علیہ السلام نِس رویس ہٮ۪ککھ نہٕ مقابلہٕ کٔرِتھ۔ مسلمانو، تُلِو سیرتٕچہِ کِتاب۔ نبی علیہ الصلوۃ والسلام ییٚلہِ قُبا پٮ۪ٹھ مدینہ آے نا ہجرتٕکۍ وقتہٕ، مدینہ کٮ۪ن اوس صُبحٲے صُبحٲے یہِ عادت، تِم ٲسۍ دپان، پہاڑن پٮ۪ٹھ کھژو، گلین کوچن منٛز نیرو، اورٕ یی حضرت رسول اکرم صلی اللہ علیہ وسلم، أسۍ کروس استقبال۔ بار بار ییٚلہِ نیران ٲسۍ، مگر بچن ٲسۍ برونٛہہ برونٛہہ کڑان، شُرۍ چھِ نیرٲنی برونٛہہ برونٛہہ، مہراز اگر یی، شُر آسہِ برونٛہہ برونٛہہ، پوٚژھ اگر یی، شُر آسہِ برونٛہہ برونٛہہ۔ مدینہ چہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، مدینہ چہِ لۄکچہِ لۄکچہِ بچی، یِم چھِ گلین منٛز برونٛہہ برونٛہہ نیران، یِم چھِ کوچن منٛز برونٛہہ برونٛہہ نیران، یِم چھِ سڑکن منٛز برونٛہہ برونٛہہ نیران۔ اللہ اکبر۔ ژورن پانٛژن دۄہن ییٚلہِ تشریف فرما چھُ نبی علیہ الصلوۃ والسلام قُبہٕچہِ سرزمین پٮ۪ٹھ، ییٚلہِ آے صحابہٕ صٲبن ہٮ۪تھ، اللہ اکبر، مدینہ پاک چھُ سۄنہِ رس، اتہِ چھُ أنٛدۍ أنٛدۍ پہاڑ، اتہِ چھُ اوسمُت قُبا پٮ۪ٹھ، تمہِ وِزِ وقتُک چھُس بہٕ عرض کران، کیازِ از کوٚر تِمو واریاہ ستریا۔ یہِ چھُ اوسمُت ییٚلہِ قُبا پٮ۪ٹھ واپس چھُ اوسمُت پٮ۪وان یُن مدینہ، اتہِ چھُ اوسمُت تھزرٕ پٮ۪ٹھ پٮ۪وان بۄن کُن۔ وٕچھِو حض، مدیٖنہٕ کیو تِمو بٔچِیو کیٛاہ شعر پٔرۍ، اللہ اکبر۔ کُنہِ جایہِ میلیو نہٕ تۄہہِ کینٛہہ، تِمن اوس مدیٖنہٕ کیو زِٹھیو ووٚنمُت، ییٚلہِ استقبال کٔرِو یِمو الفاظو، کُنہِ جایہِ چھُ لیکھِتھ۔ مگر سیرتٕچن کِتابن منٛز چھِ، تُلِو الرحیق المختوم، باقٕے سیرتٕچ کِتاب، ییٚلہِ تِمن گۄڈٕنِچ نظر پیٚیہِ رسوٗلِ خۄداے سٕنٛدِس والضحیٰ رویس، اللہ اکبر، تِمن ژوٚل یکدم سارنٕے زبانو منٛز اشعار نیٖرِتھ، طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا ما دعا للہ داعی، ایھا المبعوث فینا جئت بالامر المطاع۔ بہٕ کرس کٲشُر ترجمہٕ گۄڈٕنِکٮ۪ن دۄن اشعارن۔ دپان چھُ، بدر چھُ ونان 14ہمہِ زوٗنہِ۔ کتھ؟ 14ہمہِ زوٗنہِ۔ طلع البدر علینا، دپان زن گٔے 14ہِم زوٗن طلوع۔ کیازِ یُتھ اوس نپ نپ کرن وول رویہِ پاک تُہنٛدِس تہٕ میٲنِس نبی رحمت للعالمین صلی اللہ علیہ وسلم۔ مسلمانو، ییٚلہِ اُمہِ معبد نبی علیہ السلامس والضحیٰ رویس نظر تراوان، ییٚلہِ تٔمِس خاندارن ووٚن، یور کُس اوس آمُت، ییٚتہِ کیازِ برکت؟ ییٚلہِ اُمہِ معبدن تِم تعریف نبی علیہ الصلوۃ والسلامس کٔر، مسلمانو الفاظ کٔرِکھ استعمال، وسیم کسیم۔ نبی علیہ السلام چھُ وسیم، تِہُنٛد والضحیٰ روے چھُ کسیم۔ وسیم چھُ تتھ چیٖزس ونان یتھ انسان اکہِ لٹہِ وٕچھِ، خوٗبصوٗرتی وٕچھس، دوٚیمہِ لٹہِ گژھٮ۪س بیٚیہِ شوق وٕچھنُک، ترٛیٚیمہِ لٹہِ دپہِ بیٚیہِ وٕچھِ ہا، ژوٗرمہِ لٹہِ دپہِ بیٚیہِ وٕچھِ ہا، پوٗنٛژمہِ لٹہِ دپہِ بیٚیہِ وٕچھِ ہا۔ یعنی بار بار گژھٮ۪س اشتیاق، بہٕ کرٕ ہا امِچ زیارت۔ اکھ نفر چھُ گژھان پہلگام، یہِ چھُ اکہِ لٹہِ گژھان، دپان دوٚیمہِ لٹہِ گژھو، ترٛیٚیمہِ لٹہِ گژھو، ژوٗرمہِ لٹہِ چھُ یہِ دپان مےٚ چھُ وٕچھمُت، وۄنۍ چھنہٕ ضروٗرت۔ گُلمرگ گوٚو، یہِ چھُ دپان دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ گوٚوُس، بس وۄنۍ چھُ تٔتی یہِ دۄہے انسان وٕچھان چھُ۔ مگر اُمہِ معبد دپان پننِس خاندارس، یہِ چھُنہٕ امہِ وِزِ مسلمان، أمۍ چھُ پتہٕ اوٚنمُت ایمان۔ أمِس چھُ خاندار ونان، یور کُس آو؟ دپان چھُس، رأیت الرجل، مےٚ ہسا وُچھ اکھ شخصا، وسیم کسیم، ییٚمِس یِژھ خوٗبصوٗرتی ٲس، یوٗتاہ لٹہِ انسان تٔمِس کُن وُچھِ، بار بار چھُ دِل ونان کہِ أمۍ سٕنٛدِس رویس آسہٕ ہا وُچھٲنی۔ کسیم چھُ تٔمِس ونان، ییٚمہِ اندٕ وُچھوس تمہِ اندٕ آسہِ خوٗبصوٗرت۔ رویہِ مُبارکس وُچھوس خوٗبصوٗرت، بدنہِ مُبارکس وُچھوس خوٗبصوٗرت، دندانہِ مُبارک وُچھو خوٗبصوٗرت، زُلفہِ مُبارک وُچھو خوٗبصوٗرت۔ مسلمانو، ییٚلہِ یِہوٚے والضحیٰ رویہِ زخمی گوٚو، یُتُے یوت نہٕ کینٛہہ، دندانہِ مُبارک گٔے شہیٖد، گٔے نہ حض؟ یُتُے یوت نہٕ کینٛہہ، أکۍ کٲفرن ترٛوو یُتھ ٹاس سرِ مُبارکس، بے ہوش گٔے نبی رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ ہوش آو، صحابہٕ صٲبن گٔیو شاید گُمان انتقال گوٚو، شہادت گٔے، مگر ییٚلہِ ہوش آو، صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، تَلہٕ حض یِہِنٛدِ خٲطرٕ کٔرۍتو بد دُعا، یِمو حض کٔرۍ وۄنۍ تمام دُشمنی ہِنٛدۍ حد پار، یِمو حض واتنوو وۄنۍ جانہِ عزیزس تکلیف، وۄنۍ کٔرۍتو یِہِنٛدِ خٲطرٕ بد دُعا۔ نبی علیہ الصلوۃ والسلام تُلۍ دستِ مُبارک، امہِ پتہٕ کیٛاہ مونٛگُکھ؟ اللہم اغفر لقومی فانہم لا یعلمون۔ پروردگارا، اتھ میٲنِس قومس کر مغفرت، یِم زاننٕے نہٕ مےٚ۔ تکلیف وننہٕ باوجوٗد، تکلیف واتناونہٕ باوجوٗد ٲسۍ اُمتس خٲطرٕ دُعا کران، کیازِ یِمن چھُ پروردگارن صفت دیُتمُت، وما ارسلناک الا رحمۃ للعالمین۔ بیٛاکھ واقعہ بوٗزِو۔ غزوہ بدر گوٚو نہ حض؟ اللہ تعالیٰ ہن کٔر مسلمانن فتح عطا۔ 70 کٲفِر گٔے شہیٖد، اور اتھ سۭتۍ سۭتۍ گٔے یِمن 70 صحابہٕ صٲبن، یِم نہ حض 70 کٲفرن علاوٕ 70 کٲفِر یِم غٲر مسلم ٲسۍ، تِم آیہِ قٲدۍ کرنہٕ۔ یِم رٔٹِکھ اور یِم أنِکھ مدینۃ المنورہ۔ اتہِ ما چھُ جیل؟ یِم سٲری آے تہٕ یِم آیہِ گنڈنہٕ مسجد نبویس۔ یِمن آو پٔتھۍ کِنۍ گنڈ کرنہٕ۔ مگر یِمن گنڈ کرن والٮ۪ن منٛز وٕچھِو تُہۍ، اللہ اکبر، مزاج شریعتُک۔ اتھ کیٛاہ کرو؟ یِمن قٲدٮ۪ن منٛز چھُ چچہِ بابہٕ رسوٗلِ پاکن ہُنٛد تہِ، ییٚمِس ناو چھُ حضرت عباس۔ یِمن قٲدۍ گژھن والٮ۪ن منٛز چھُ زامتُر تہِ رسوٗلِ رحمت صلی اللہ علیہ وسلمس، ییٚمِس ناو چھُ حضرت ابو العاص رضی اللہ عنہ۔ یِم دۄنوَے چھِنہٕ اوٚتتھ تام مُسلمان کینٛہہ۔ نبی علیہ السلامو ییٚلہِ یِم مسجد نبویس گنڈنٲے، حضرت عباس چھُ دگہِ سۭتۍ، یِمن ٲس عمر تھوڑا بٔڑ پہم، یِمن چھُ دگہِ سۭتۍ سٮ۪ٹھاہ تکلیف واتان، یِم چھِ آہ و پُکار کران۔ ییٚلہِ یہِ أمۍ سٕنٛز دگہِ ہٕنٛز آواز چھُ بوزان حجرے پاکس منٛز نبی علیہ الصلوۃ والسلام، قرار چھُکھ نہٕ دِلہِ مُبارکس منٛز یِوان، گڑا چھُ صحنس منٛز نیران، پتہٕ چھُ واپس یِوان۔ ییٚلہِ اتہِ بیٚیہِ بوزان چھُ، بیٚیہِ تہِ چھُنہٕ قرار یِوان، واپس چھُ وۄتھان نیران صحنہِ مُبارکس منٛز۔ اکھ صحابہٕ صٲب چھُ وٕچھان بے قرٲری رسوٗلِ خۄدا صلی اللہ علیہ وسلم سٕنٛز، سُہ چھُ دوان دوان یِوان، امہِ پتہٕ چھُ تراوان أمِس یُس اتھ دستِ مُبارکس یہِ رز گٔنڈِتھ چھُ، یہِ چھُ تراوان یہِ ہنا ڈیج پہم۔ ییٚلہِ ڈیج گٔے، تکلیف لوٚگ نہٕ کینٛہہ، آواز گٔے بنٛد۔ نبی علیہ الصلوۃ والسلام ژاے اندر۔ ییٚلہِ نہٕ دگہِ ہٕنٛز آواز بوٗزُکھ، معلوٗم کوٚرُکھ، میون چچہِ بابے دگہِ سۭتۍ اوٚتام آواز اوس کران، وۄنۍ کیازِ چھُنہٕ کران؟ یہِ صحابہٕ صٲب آو، یا رسول اللہ، میون مول ٲسنو حض تۄہہِ پٮ۪ٹھ فدا، میون موج ٲسنو تۄہہِ پٮ۪ٹھ فدا، میون عیال ٲسنو تۄہہِ پٮ۪ٹھ فدا، مےٚ نہ حض گٔے نہٕ تُہنٛز بے قرٲری برداشت، مےٚ نہ حض گٔے نہٕ تُہُنٛد تکلیف برداشت۔ مےٚ حض باسیو تُہۍ چھِو امہِ موٗجوٗب یہِ بے قرٲری، یہِ پریشٲنی چھو تۄہہِ امہِ موٗجوٗب، تاکہِ تُہنٛدِس پیٚترس چھُ تکلیف، تٔمِس چھِ دگہِ سۭتۍ آہ و پُکار گژھان۔ مےٚ حض ترٛووُ تٔمِس گنٛڈ ہنا ڈیوٚل پہم، امہِ موٗجوٗب تۄہہِ میلہِ اطمینان۔ مگر نبی علیہ السلامو کیٛاہ دیُتُس جواب؟ فرموس، بہٕ چھُس انصاف کرن وول نبی۔ اگر میٲنِس پیٚترس گنٛڈ گوٚو ڈیوٚل، باقین تہِ ترٛٲیِو۔ اگر باقین چھُ بنٛد، میٲنِس پیٚترس تہِ کٔرِو بنٛد۔ یہِ چھُنہ انصاف کرن وول؟ اتہِ اوس شریعتس اکٲے ترکٕر، غریبس سۭتۍ تہِ سۄے، امیرس سۭتۍ تہِ سۄے، عربہٕ کِس سۭتۍ تہِ سۄے، عجمہٕ کِس سۭتۍ تہِ سۄے، پننٮ۪ن سۭتۍ تہِ سۄے تہٕ غٲرن سۭتۍ تہِ سۄے۔ مدینہ پاکس منٛز کٔر أکۍ مستوراتہِ ژوٗر، ناو چھُس فاطمہ۔ کیٛاہ چھُس ناو؟ نہ حض، جواب دِیِو۔ أسۍ چھِ بنو مخزومٕچ، یہِ چھَنہٕ فاطمۃ الزہرا، یہِ چھِ بدل۔ شہادت گٔے قٲیِم، ثبوٗت آو برونٛہہ کنہِ، فٲصلہٕ گوٚو، یہِ چھِ ژوٗر۔ شریعت کیٛاہ چھُ کران؟ ژوٗرس سزا مقرر۔ قرآن ونان، "السارق والسارقة فاقطعوا أيديهما"۔ ژوٗر اگر مرد آسہِ، ژوٗر اگر مستورات آسہِ، شریعت بیان کران، یِمن ژٔٹِو دۄنوٕنی اتھٕ۔ نبی علیہ السلام اوس لیکھنو فٲصلہٕ، أمِس ژٔٹِو سا فلٲنۍ ڈیٹس پٮ۪ٹھ اتھٕ، مگر یہِ چھِ بڑِ خاندانٕچ، أمِس چھُ قبیٖلہٕ بوٚڑ، أمِس چھُ خاندان بوٚڑ۔ بخاری مسلمس منٛز چھےٚ روایت۔ خاندان وٲلۍ آے سیدنا ابو بکر صدیقس نِش رضی اللہ عنہ، عرض کوٚرُس، حضرت، تارکھ نہ حض سانہِ طرفہٕ سفٲرِش رسول خداین ہٕنٛدِس دربارس منٛز۔ دوٚپُس، أسۍ حض دِمو پینلٹی، مگر کورِ سانہِ گوٚژھ نہٕ اَتھٕ ژھٮ۪نُن۔ یہِ حض ژھٮ۪نہِ قبیٖلس نَس، خاندانس گژھِ نہٕ، عزت گژھِ سون ملیامیٹ۔ حضرت صدیق اکبر رضی اللہ عنہن کوٚرُکھ سوال، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ یہِ سفٲرِش تٲرِتھ کینٛہہ۔ حضرت فاروق اعظم رضی اللہ عنہس نِش گٔے۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ یِمن ونان، دپان چھُکھ، بہٕ ہٮ۪کہٕ نہٕ یہِ سفٲرِش تٲرِتھ نبی علیہ السلامس نِش۔ یِم گٔے ترٛیٚیِمِس، ژوٗرمِس، پوٗنٛژمِس صحابہٕ صٲبس نِش۔ کانٛہہ صحابہٕ صٲب چھُنہٕ مانان سفٲرِش تارٕنۍ۔ یِم گٔے أکِس صحابہٕ صٲبس نِش، ناو چھُ حضرت اسامہ بن زید رضی اللہ عنہ۔ یہِ اوس سٮ۪ٹھاہ ٹوٹھ نبی علیہ السلامس، کیٛازِ یُس أمِس مول اوس حضرت زید بن حارثہ، تٔمِس اوس نبی رحمت صلی اللہ علیہ وسلم فرمٲیش، یہِ چھُ میون نیٚچوٗ۔ کُس؟ فتح مکہ دۄہ اوس یِہوٚے اسامہ بن زید اوٗنٹنی مبارکس پٮ۪ٹھ سوار نبی علیہ الصلوۃ والسلامس۔ أمِس گٔے، دوٚپہَس، اسامہ، تارکھ نا سفٲرِش رسول رحمت صلی اللہ علیہ وسلمس؟ دوٚپُس، سانہِ کورِ کٔرۍتو معاف، أسۍ حض دِمو پینلٹی، أسۍ حض دِمو فدیہ، مگر أمِس نہ حض گژھِ نہٕ اَتھٕ ژھٮ۪نٕنۍ۔ نبی علیہ الصلوۃ والسلامن نِش آو حضرت اسامہ، عرض کوٚرُن، یا رسول اللہ، بہٕ حض چھُس قبیلہٕ والیو سوٗزمُت، تِم حض چھِ دپان، أمِس ترٛٲیتو یَلہٕ، سزا کٔرِوُس معاف، أسۍ حض دِمو پینلٹی، أسۍ دِمو فدیہ۔ ییٚلہِ جملہٕ بوٗزُکھ، غضبناک گٔے، تھوٚد ؤتھۍ۔ اَمہِ پتہٕ کیٛاہ فرمووُس؟ اسامہ، کیٛاہ ژےٚ چھیا پتہ، انما هلك الذين من كان قبلكم، ژےٚ چھیا پتہ یِم پٔتِم قوم ہلاک گٔے، تِمن کیٛاہ وجہ اوس؟ تِمن وجہن منٛز اوس اکھ وجہ، انهم اذا كانوا سرق فيهم الشريف تركوه۔ اگر بڑِ خاندانُک تِمن منٛز کانٛہہ غلط اوس کران، سُہ اوس یِوان یَلہٕ ترٛاونہٕ۔ واذا سرق فيهم الضعيف اقاموا عليه الحد۔ اگر لۄکٹہِ خاندانُک تہٕ غریٖب خاندانُک غلط کریا، تٔمِس ٲسۍ اَتھٕ یِوان۔ وٕچھ اَمہِ پتہٕ کیٛاہ فرموس جملہٕ؟ فرموس، لو كانت فاطمة بنت محمد سرقت۔ فرموس، یہِ ٲس بنو مخزومٕچ فاطمہ۔ اگر اتھ جایہِ بالفرض والمحال میٲنۍ لۄکٹے جگر فاطمۃ الزہرا تہِ آسہِ ہا۔ کۄس فاطمہ؟ نبی علیہ السلامو فرمو، فاطمة بضعة مني، فاطمہ چھےٚ مےٚ کرٛہن ماس۔ يؤذيني ما آذاها، ییٚمۍ أمِس تکلیف واتنو، تٔمۍ واتنو تکلیف رسول خدایس صلی اللہ علیہ وسلم۔ أمِس فاطمۃ الزہراہس متعلق فرموکھ، اگر اتھ جایہِ بالفرض والمحال میٲنۍ کوٗر تہِ آسہِ ہا، لقطعت يدها، نبی رحمت صلی اللہ علیہ وسلم ژٹہِ ہا تٔمِس تہِ اتھٕ۔ کیازِ اتہِ اوس انصاف، اتہِ آسہٕ نہٕ زٕ نظرٕ۔ تۄہہِ فرموس، اگر میٲنِس پیٚترس گوٚو گنٛڈ یَلہٕ، باقین تہِ ترٛٲیِو، اگر باقین چھُ بنٛد، أمِس تہِ کٔرِو بنٛد۔ مشورٕ کوٚرُکھ، ابو بکر صدیق بُلووُکھ، ابو بکر رضی اللہ عنہ، یِمن قٲدٮ۪ن کیٛاہ کرو؟ تِم چھِنہ نرم، ارحم امتی بامتی۔ عرض کوٚرُن، یا رسول اللہ، مےٚ حض باسان معافٕے کروکھ۔ حضرت عمر بُلٲیِکھ، فاروق اعظم رضی اللہ، عمر، کیٛاہ کروکھ؟ عرض کوٚرُن، مےٚ چھُ مام اَتہِ، یہِ کٔرِوُن مےٚ حوالہٕ، بہٕ ژَٹَس گردن۔ تۄہہِ چھُو زامتُر تہٕ پیٚتٕر، تُہۍ کٔرِوُس پانہٕ۔ صدیق اکبرس چھُ فلٲنۍ رشتہٕ دار، سُہ کٔرِو تٔمِس حوالہٕ۔ أسۍ ہاوو کائناتس دیٖنس مقابلس رشتس پرواے برو نہٕ۔ رسول رحمت صلی اللہ علیہ وسلم فرموکھ، ابو بکر سٕنٛز راے چھِ بہتر، مگر یِمن ہٮ۪مو فدیہِ، پینلٹی ہٮ۪موکھ۔ پینلٹی کٔرٕکھ مقرر، پیٚترس تہِ کٔرٕکھ، زامتٕرِس تہِ کٔرٕکھ۔ ییٚلہِ سارنٕے پینلٹی ہیٚژٕکھ، اللہ اکبر، زامتٕرِس نہٕ کِہیٖنۍ اَتہِ۔ دوٚپُس، نَے دیُن چھُ ضروٗری کینٛہہ۔ خط آو لیکھنہٕ، شیٚچھ آیہِ لیکھنہٕ مکۃ المکرمہ۔ اور أمِس کۄس چھےٚ گرس منٛز؟ رسول خداے سٕنٛز کوٗر۔ أمِس ناو چھُ حضرت زینب کبریٰ رضی اللہ تعالیٰ۔ اللہ اکبر۔ تَلہٕ حض انداز کٔرِو، ییٚلہِ تٔمِس شیٚچھ آسٮ۪کھ واتنٲومٕژ، تٔمِس آسٮ۪کھ ووٚنمُت، مٲرۍ روٚٹُے خاندار، یی وَننَس نہ حض؟ کیٛاہ منظر آسہِ، اللہ اکبر۔ یَلہٕ گژھنٕچ چھے اَکٲے برٛاتھ، فیڈلٹی چھے دِنۍ۔ تٔمۍ حض سوٗز سۄنہٕ سُنٛد ہار اکھ۔ ییٚلہِ واتناونہٕ آو در خدمت رسول اکرم، نبی علیہ السلام چھُ چشمانِ مبارکو اوٚش والان، کیٛازِ یہِ اوس حضرت خدیجۃ الکبریٰ سُنٛد ہار، یہِ ٲس نہٕ ٹٲٹھ گرٕ واجِنۍ۔ حضرت عائشہ صدیقہ ونان، دپان، مےٚ اوس بعض وقت باسان میٲنۍ نبی صٲبو چھُ صرف اکھ خاندر کوٚرمُت، کیٛازِ بار بار ٲسۍ ہٮ۪وان خدیجۃ الکبریٰ سُنٛد ناو زبانِ مبارکس پٮ۪ٹھ۔ یوٚتتھ تام یہِ نکاحس منٛز ٲسٕس، توٚتتھ تام دوٚیِم خاندر کوٚرُکھ نہٕ۔ وفادٲری کٔرنس، وفا شٲری کٔرنس۔ مسلمانو، امہِ پتہٕ فرمووُکھ صاحب صٲبن، میانیو صاحب صٲبو، مےٚ باسان أمِس کرو معاف، کیازِ یُس میانہِ کورِ ہار چھُ سوٗزمُت، سُہ ہسا چھُ سُہ ہار یُس میانہِ کورِ نِش پننہِ ماجہِ ہُنٛد امانت اوس۔ اگر تُہۍ ؤنِو، أمِس دپہٕ بہٕ امہِ ہارٕ بدلہٕ سوزُن مکہٕ پٮ۪ٹھ میٲنۍ کوٗر یور مدینہ۔ صاحب صٲبو دوٚپ، یہِ تُہۍ فٲصلہٕ کٔرِو، أسۍ چھِ تتھ فٲصلس پٮ۪ٹھ تنہٕ بہ رضا۔ أمِس دوٚپُکھ، یَلہٕ حض ترٛاووتھ اَمہِ موٗجوٗب، مکس منٛز یۄس نبی علیہ السلامٕنۍ کوٗر چھےٚ، سۄ سوزُن مدینہ رسول پاکن نِش۔ اگر یِم غٲر مُسلِمٕے ٲسۍ، مگر زبانہِ ہٕنٛدۍ کیٛاہ حض ٲسۍ یِم؟ کینٛہہ نہ حض پرواے، ووت گرٕ۔ پننہِ گرٕ واجنہِ دوٚپُن، دوٚپنس، سۭتۍ ہٮ۪کَے نہٕ بہٕ یِتھ، قبیٖلہٕ گژھٮ۪م ناراض۔ مےٚ چھے پھلٲنۍ جایہِ اوٗنٹنی تھٲومٕژ، تٔمِس پٮ۪ٹھ چھُے زادِ راہ۔ پھلٲنۍ وقتس منٛز وات تہٕ نیر گژھ مدینہ۔ ییٚلہِ گٔے، کُفارو بوٗز، اَتہِ چھُ اکھ شخص اکھ، ییٚمِس ناو چھُ حبار بن اسود۔ أمِس لٔج پتہ نبی علیہ السلامٕنۍ، یہِ چھُ سورُے واقعہٕ لیکھِتھ سیرت ابن ہشامس منٛز۔ یہِ آسہِ سیٚدیو پتَے، أمۍ ہیٚژ یہِ والٕنۍ، مگر سۄ چھَنہٕ مانان۔ أمۍ ہیٚژیو نیزٕ سۭتۍ اوٗنٹس زخم دیُن، مگر سُہ آو شِکمہِ مُبارکس۔ شِکمہِ مُبارکس منٛز چھُ بچہِ، سُہ گوٚو شہیٖد۔ یہِ ما چھِ لۄکٕٹ کتھ، یہِ چھُ نبوتُک خوٗن۔ یہِ چھُ نبی علیہ السلامٕنۍ دۄکھ لختے جگر زخمی گژھان۔ ییٚلہِ قبیٖلہٕ والیو بوٗز، تِم أنۍ واپس قبیٖلس منٛز۔ کمہِ آیہِ کریوکھ علاج؟ زخمی حالتس منٛز چھِ یہِ کینٛژھس ٹایمس۔ امہِ پتہٕ دوٚپہس، نیر، گژھ نبی رحمت علیہ الصلوۃ والسلامس نِش۔ امہِ پتہٕ کٔرہکھ رۄخصت۔ ییٚلہِ مدینہ وٲژ، زخمی حالتسٕے منٛز، کینٛژھس ٹایمس روٗز یہِ تتہِ زندٕ۔ امہِ پتہٕ گوٚو امے زخمہٕ کہِ وجہ سۭتۍ أمِس انتقال۔ 6 ؤری چھُ امہِ پتہٕ گژھان۔ کٔژ؟ 6 ؤری۔ نہ حض، جواب دِیِو، کٔژ ؤری؟ 6 ؤری۔ مکہٕ درٛاو فتح کرنہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أکِس صاحب صٲبس اوس جنڈٕ برونٛہہ کنٮ۪تھ۔ تٔمۍ دوٚپ، دوٚپُکھ، "آز ترٛاووکھ نہٕ مکہٕ کِس یَلہٕ کینٛہہ، کیٛازِ یِمو چھِ مُسلمان ستٲومٕتۍ، یِمو چھِ سٲنِس نبی علیہ الصلوۃ والسلامس تکلیف دِتمٕتۍ، اور یِمو چھِ دُشمنی کٔرمٕژ وقتہٕ تہٕ رنگ رنگہٕ نبی رحمت علیہ الصلوۃ والسلامس۔" امہِ پتہٕ کوٚر یِمو اعلان، "الیوم یوم الملحمہ"، آز چھُ جنگُک دۄہ، آز چھُ بدلُک دۄہ، آز ٲسۍ یِم مکہٕ یَلہٕ ترٛاوو نہٕ کینٛہہ۔ ییٚلہِ آواز بوٗز نبی علیہ السلامو، یہِ رُکنووُکھ، فرمو، "شخصا، جنڈٕ دِ واپس۔" بیٚیِس شخصس کوٚرُکھ جنڈٕ حوالہٕ۔ امہِ پتہٕ دوٚپہس، "رٹھ سا یہِ جنڈٕ، اعلان کر، الیوم یوم المرحمہ، آز چھُ رحمتُک دۄہ، آز چھُ معٲفی ہُنٛد دۄہ۔" تمام مکہ روزن والٮ۪ن چھُ آز معٲفی ہُنٛد اعلان کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کعبہٕ کِس صحنس منٛز چھُ، بوٗزِو واقعہ، سٲری کٲفِر چھِ یِوان، "یا رسول اللہ، اَسہِ کٔرِو حض معاف؟" فرموکھ، "آ، معاف چھُ۔" "اَسہِ کٔرِو حض معاف؟" "آ، معاف چھُ۔" یِہوٚے حبار بن اسود آو۔ ییٚلہِ صاحب صٲبن نظر پیٚیہِ، تِمو لٲج تلوار کڑنہِ، کیازِ أمۍ چھُنہ بوٚڑ اتُر کوٚرمُت، أمِس چھُنہ بوٚڑ گۄناہ گوٚمُت، أمۍ چھِ زخمی کٔرمٕژ حضرت رسول خداے سٕنٛز کوٗر۔ أمۍ چھُ شہیٖد کوٚرمُت نبی علیہ الصلوۃ والسلام سُنٛد نواسہ۔ ییٚلہِ صاحب صٲبو تلوار کَچ، نبی علیہ السلامو فرمو، "واپس تھٲیِو۔" یہِ حبار بن اسود آو، أمۍ کوٚر سلام نبی علیہ الصلوۃ والسلامس۔ حضور علیہ السلامو فرموس، "وَن سا۔" عرض کوٚرنس، "تۄہہِ چھُو حض معٲفی ہُنٛد اعلان کوٚرمُت؟" "آ، مےٚ چھُ معٲفی ہُنٛد اعلان کوٚرمُت۔" "کیٛاہ مےٚ تہِ چھا معاف؟" فرموس، "آ، ژےٚ تہِ چھی معاف۔" أمۍ ووٚنُس واپس، دوٚپنس، "تۄہہِ چھُو حض پتہ بہٕ کُس چھُس؟" دوٚپنس، "کُس؟" دوٚپنس، "بہٕ چھُس سُے حبار بن اسود، ییٚمۍ تُہنٛز کوٗر زخمی کٔر اور ییٚمہِ زخمہٕ کہِ وجہ سۭتۍ تٔمِس شہادت میلے۔" نبی علیہ السلامو فرموس، بوٗزِو مُسلمانو، فرموس، "حبار، قسم چھُم پروردگار سُنٛد، ییٚمہِ وِزِ 6 ؤری برونٛہہ مدیٖنس منٛز زخمی حالتس منٛز کوٗر آیم، تَمہِ وِزِ تہِ کریومے معاف تہٕ آز تہِ چھُسے معاف کران۔" کیازِ أمِس چھُ پروردگارن صفت دیُتمُت، "وما ارسلناک الا رحمۃ لل۔" چھُ دُشمنن تہِ معاف کران، تکلیف دِنہٕ والٮ۪ن تہِ معاف کران، ستاون والٮ۪ن تہِ معاف کران۔ اور تۄہہِ وَنہٕ بہٕ عجیٖب کَتھ، تۄہہِ آسیو بوٗزمُت یہِ وٕنیُک تام، یا اگر بوٗزمُت ٲس، بیٚیہِ بوزناو بہٕ۔ یِمو نبی علیہ السلامس تکلیف واتنو کفارو، معاف کوٚرہکھ نہ حض؟ بعض وقت چھِ أسۍ حدیث مبارک پران، نبی رحمت علیہ الصلوۃ والسلام چھُ صحابہٕ صٲبن بد دعا کران۔ کٔمِس؟ بظٲہر نہٕ تِمو کانٛہہ بوٚڑ گۄناہ کوٚرمُت۔ بہٕ دِمہٕ حدیث، بڑٕ غور سان بوزو۔ اکھ صحابہٕ صٲب چھُ کیٛاہ تام تناوُل کران، مگر چھُ کھٮ۪وان یہِ کھورِ اَتھٕ۔ کَمہِ اَتھٕ؟ نبی رحمت علیہ السلامس پیٚیہِ نظر، فرموس، "کُل بیمینک"، مسلم شریفُک چھُ یہِ حدیث۔ شخصا کھےٚ سا دٔچھنہِ اَتھٕ۔ أمۍ کوٚر عرض، "لا استطیع"، بہٕ نہ حض ہٮ۪کہٕ نہٕ دٔچھنہِ اَتھٕ کھٮ۪تھ۔ حضور علیہ السلامو فرموس، "لا استطعت"، نیر أزکہِ دُبارٕ مہ کھیٚیی ژٕ دانہٕ دٔچھنہِ اَتھٕ۔ رِوایتس منٛز لیکھِتھ، ییٚلہِ یہِ بد دعا کوٚرُس، أمِس گوٚو دٔچھنِس أتھِس فالٕج، مرنہٕ کِس دمس تام ہیوٚک نہٕ أمۍ صحابہٕ صٲبن دٔچھنہِ اَتھٕ زٕہٕنۍ تہِ کھٮ۪تھ۔ تۄہہِ ما گژھِ سوال ییٚتٮ۪تھ پٲدٕ دٮ۪ماغس منٛز، اشکال ما گژھِ؟ یِمو کوٗر زخمی کٔر، تِمن کوٚرُکھ معاف۔ یِمو دندانہِ مبارک شہیٖد کٔرۍ، تِمن کوٚرُکھ۔ یِمو والضحیٰ رویہِ زخمی کوٚر، تِمن کوٚرُکھ معاف۔ یِمو وِزِ وِزِ تہٕ رنٛگہٕ رنٛگہٕ تکلیف واتنٲے، تِمن کوٚرُکھ معاف۔ مگر ییٚمۍ صحابہٕ صٲبن کھیوٚو صرف کھورِ اَتھٕ، أمِس کوٚرُکھ بد دعا۔ بظٲہر چھُنہ باسان یہِ اکھ مُخٲلف۔ یورٕ چھُ قرآن ونان، "وما ارسلناک الا رحمۃ لل"۔ توے چھِ أسۍ ونان، مُسلمانو، حدیث چھُنہٕ پانے پرُن، حدیث چھُ پرُن علماءن نِش۔ یِم سمجھاون حدیثُک اصل مقصد کیٛاہ چھُ۔ أمِس ہے نبی علیہ السلامو بد دعا کوٚر تہٕ کیٛازِ کوٚرہس؟ یِمو کفارو تکلیف واتنو، صحابہٕ صٲبو کریو تہٕ تمہِ وِزِ عرض، یِمن خٲطرٕ کٔرِو بد دعا۔ تمہِ وِزِ موٚنگُکھ، پروردگارے، یِمن کر مغفرت، یِم زاننے نہٕ مےٚ۔ علماء کرامو سمجھو، دوٚپُکھ، اللہ تعالیٰ کٔرِن حفاظت یتھ سٲرسٕے علاقس۔ نہ، سٲری پٔرِو آمیٖن۔ نوجوان درٛاو بایکہِ پٮ۪ٹھ، اتھ چھُ ریش آسان زبردست نش۔ یہِ چھُ امہِ آیہِ بایِک چلاوان، بہٕ تہِ گوٚو ہُتٮ۪تھ ایکسیڈنٹ، خۄدا بچٲیِن، بہٕ چھُس مثال دِوان حض۔ أمِس چھِ زنٛگ گژھان زخمی۔ یہِ چھُ گژھان میڈیکل شاپ وٲلِس نِش، کرناوان تتہِ علاجہ وعلاجہ، بینڈیج وغیرہ گنٛڈناوان۔ گرٕ چھُ واتان، گرِکٮ۪ن چھُنہٕ یہِ زنٛگ ہاوان۔ کیٛازِ؟ أمِس چھُ پتہ، اگر مےٚ زنٛگ ہٲو، مےٚ دِن نہٕ دوٚیمہِ لٹہِ بایِک چلاونہٕ۔ ہفتہٕ اکھ زٕ گٔے، یہِ زنٛگ چھُنہٕ ٹھیٖک گژھان کینٛہہ، یہِ چھُ دۄہ کھۄتہٕ دۄہ نیٖجان، اتھ چھُ نیٖجار گژھان، اتھ چھُ دۄہ کھۄتہٕ دۄہ ورم گژھان۔ ورم ییٚلہِ گوٚو، وۄنۍ چھُنہٕ زنٛگ تہِ ونان لاگٕنۍ کِہیٖنۍ۔ گرٕ وٲلۍ چھِ أمِس دپان، ٹھُک کیٛاہ چھُکھ دِوان؟ یہِ چھُ مجبوٗر گژھان، یہِ چھُ یِمن ونان، مےٚ گوٚو پھلٲنۍ دۄہ ایکسیڈنٹ، زنٛگ چھےٚ زخمی۔ ییٚلہِ مول موج وٕچھان، تِمن چھَنہٕ یہِ برداش گژھان، تِم چھِ تُلان واتناوان ہسپتال۔ ہاسپٹل وٲلۍ یتھ ییٚلہِ وٕچھان چھِ، معاینہٕ کران چھِ، تِم چھِ أمِس دپان، یارا، یہِ زنٛگ گژھِ نہٕ ییٚتہِ ٹھیٖک، ژٕ نِن سا یہِ برزُل، بون اینڈ جوینٹ ہاسپٹل، کیٛازِ تٔتی گژھِ، اتھ چھُ زخم ووتمُت أڈجہِ پٮ۪ٹھ، اتھ چھُ انفیکشن گوٚمُت۔ ییٚلہِ یِمو برزُل واتنو، بہٕ چھُس مثال دِوان حض، برزٕلۍ ڈاکٹر چھِ معاینہٕ کران، چیک اپ کران، ٹیسٹ کران، سورُے مشورٕ کٔرِتھ، تِم چھِ دپان، ییٚمہِ وِزِ اتھ علاج اوس کرُن، تمہِ وِزِ چھُنہٕ اتھ علاج ووتمُت۔ اتھ زنٛگہِ چھُ انفیکشن گوٚمُت، اتھ چلہِ نہٕ وۄنۍ نہ سرجری سۭتۍ کینٛہہ، نہ دواہو سۭتۍ کینٛہہ۔ یہِ زنٛگ چھِ ضروٗری ژٹٕنۍ، اگر نہٕ ژٹو، یہِ انفیکشن گژھِ سٲرسٕے جسمس منٛز، یہِ مرِ۔ یِم درٛاے نٮ۪بر، أمۍ سُنٛد مول بُلووُکھ، أمۍ سٕنٛز موج بُلووُکھ۔ دوٚپہس، ہے گوٚبریا، أمِس ووٚنُکھ، دوٚپہس، تُہنٛدۍ گوٚبٕرۍ چھےٚ لاپروٲہی کٔرمٕژ، تُہۍ کتہِ ٲسِو تن؟ یِم چھِ سورُے ماجرٕ ونان۔ یِم چھِس واپس دپان، دپان چھِس، ہے، اتھ نسا چلہِ نہٕ وۄنۍ علاج سۭتۍ، اتھ نسا چلہِ نہٕ وۄنۍ سرجری سۭتۍ کینٛہہ، یہِ ہسا چھِ زنٛگ ضروٗری ژٹٕنۍ، اگر نہٕ ژٹو، یہِ ہسا مریو، أمِس گژھیو سٲرسٕے بدنس انفیکشن۔ یہِ مول موج یِمن ونان ڈاکٹر صٲبن، دپان چھِ، ڈاکٹر صٲب، اگر أمِس ؤری بدلہٕ 2 ؤری تہِ لگن، مگر زنٛگ بچٲیوس۔ یِم ڈاکٹر چھِس واپس دپان، یارا، اسہِ چھِنہ أمِس سۭتۍ دُشمنی، اسہِ چھَنہٕ أمۍ سٕنٛز زنٛگ خراب، مگر اتھ ہا چھےٚ لاپروٲہی گٔمٕژ، ییٚمہِ وِزِ علاج اتھ گژھُن اوس، تمہِ وِزِ چھُنہٕ اتھ گوٚمُت کینٛہہ۔ وۄنۍ چھےٚ گٔمٕژ یہِ گاڈ اتھ منٛز، وۄنۍ چھےٚ زنٛگ ژٹٕنۍ ضروٗری، نتہٕ مریو یہِ۔ تُہۍ دِیِو سا یتھ ڈاکیومنٹس ساین کٔرِتھ، أسۍ ژانون یہِ آپریشن تھیٹر، أمِس ژٹو زنٛگ۔ زنٛگ ژھیٚنِس مگر زُو بچس۔ ییٚلہِ مجبوٗر گٔے، یہِ مول چھُ تُلان کاغذس تہٕ کیٛاہ کران؟ اگر مےٚ ہیوٗ کمزور دٮ۪ماغ وول أمۍ سٕنٛدِس مٲلِس اتھس تھپھ ترٛایہِ، دَپٮ۪س، ژےٚ کِتھ پٲٹھۍ چھے گوارٕ گژھان چٲنِس نیٚچوِس ژٹان زنٛگ، ژٕ چھُکھ دِوان لیکھِتھ؟ أمِس ماجہِ وَنان، دَپَس، ژےٚ راتُک آرام اوسُے راوان، ییٚلہِ چٲنِس نیٚچوِس تپھ تہٕ تۭر ٲس آسان، ژےٚ تَمہِ وِزِ وازوان تہِ زہر اوسُے باسان، پلاو تہِ زہر اوسُے باسان، ژےٚ تمام کائنات تَمہِ وِزِ دَزان ٲسٕے باسان، ژےٚ کِتھ پٲٹھۍ چھُے گوارٕ گژھان چٲنِس نیٚچوِس ژٹان زنٛگ، ژٕ چھَکھ دِوان لیکھِتھ؟ أسۍ چھِس واپس دپان، واپس گوٚبریا، اَسہِ چھُنا دُشمن کیٛاہ، اَسہِ چھُنا محبت۔ أسۍ چھِ دپان، زنٛگ ژھٮ۪نس مگر زُو گوٚژھُس۔ یہِ چھُنا ونان، وَن حض، یُس یہِ مول موج أمِس یہِ لیکھِتھ دِوان زنٛگ ژٹنہٕ خٲطرٕ، یِم چھا أمِس دُشمنی منٛز دِوان کِنہٕ محبتس منٛز؟ یہِ چھُنا یِہٕنٛز شفقت، یہِ چھِ یِہٕنٛز دگ أمِس اولاد سٕنٛز، دَپان، زنٛگ ژھٮ۪نس مگر زُو گوٚژھُس۔ وۄنۍ سمجھِو یہِ حدیث مبارک۔ نبی علیہ السلام فرمٲو أمِس شخصا، دٔچھنہِ اَتھٕ کھےٚ۔ أمۍ کیٛاہ کوٚر؟ نہ حض، أمۍ دوٚپُس، بہٕ ہٮ۪کہٕ نہٕ کھٮ۪تھ۔ أمۍ کوٚر پیغمبر سٕنٛدِس حُکمس انکار۔ أمۍ کوٚر نبی سٕنٛدِس حُکمس انکار۔ اتھ چھُ زٕے سزا۔ کٔژ؟ یا تہِ نی پروردگار ایمان، یا نی زُو۔ یا نی ایمان، نتہٕ نی زُو۔ کیازِ وقتہٕ کِس نبیَس سیوٚد انکار کرُن، بیٚیہِ مُسلمان ٲسِتھ، یا تہِ چھُے نہٕ پروردگار ایمان، اور ایمانس سۭتۍ سۭتۍ ہیٚکہِ ژھیٚنِتھ زُو۔ مگر نبی علیہ السلام چھُ، "وما ارسلناک الا رحمۃ لل۔" حضور علیہ السلام چھُ ونان پروردگارس، "پروردگارا، اگرچہِ میٲنِس حُکمس انکار کوٚرُن، مگر اُمتی چھُ میونُے۔ اگر میٲنِس حُکمس انکار کوٚرُن، مگر بہٕ چھُس رحمت لل۔" یِتھ پٲٹھۍ أسۍ چھِ ونان، یہِ مول موج چھُ ونان، زنٛگ ژھٮ۪ننس مگر زُو گوٚژھُس بچُن۔ نبی علیہ السلام چھُ پروردگارس دعا منگان، عرشہِ والہِ خدایا، نٔرٕے یٲژ گژھنس، ایمان تہِ گوٚژھُس بچُن تہٕ زُو تہِ گوٚژھُس بچُن۔ گوٚو، اتھ بد دعاہس منٛز تہِ چھِ سٲنِس نبی سٕنٛز رحمت شٲمِل۔ کیازِ اگر نہٕ بد دعا کریوکھ، اللہ تعالیٰ ہیٚکہِ زُو تہِ نِتھ، ایمان تہِ نِتھ۔ مُسلمانو، اَسہِ تہِ پزِ أمسٕے نبی علیہ السلامس سۭتۍ وفادٲری کرٕنۍ، یُس ہر حالس منٛز اُمتس خٲطرٕ وفادٲری اوس کران، یُس ہر حالس منٛز اُمتس منٛز وفا شعٲری ٲس کران۔ اور بہٕ چھُسو ممبرِ پاکس پٮ۪ٹھ قسم دِتھ ونان، ییٚمۍ انسانن، ییٚمۍ مُسلمانن تہٕ ییٚمۍ اُمتین أمِس عظمت وٲلِس نبی علیہ السلامس سۭتۍ وفادٲری کٔر، أمِس نبی رحمت علیہ السلامس سۭتۍ وفا شعٲری کٔر، أمِس غمخوار نبی علیہ السلامن تابعدٲری کٔر، تاریخ چھےٚ گواہ، کائنات چھےٚ گواہ، اللہ تعالیٰ ہن کوٚر یہِ دُنیاہس منٛز تہِ کامیاب، عقباہس منٛز تہِ کامیاب۔ پروردگار چھُنہٕ أمۍ سٕنٛز ناو منٛزِ سمندرس تراوان، اتھ چھُ سٲحِل ہاوان اللہ تعالیٰ۔ مگر شرط چھُ یہِ، ییٚلہِ أسۍ اُمتی أمِس غمخوار نبیَس پتہٕ پتہٕ پکو۔ بہٕ دِمہٕ تۄہہِ واقعس سۭتۍ حوالہٕ۔ بلخ چھُ افغٲنِستانس منٛز شہر۔ کتہِ؟ تتہِ حض ٲس اکھ مستورات اکھ۔ یہِ مستورات چھَنہٕ عام مستورات، أمِس چھُ جدِ امجد حضرت رسول خدا صلی اللہ علیہ وسلم۔ یہِ چھُ اہلِ بیتو منٛز، کمو منٛز؟ اور اہلِ بیت، آز چھُ حضرت حسین عالی مقام سٕنٛدۍ دۄہ تہِ چلان۔ اور حق تہِ چھُ تِہُنٛد تذکرٕ کرُن۔ ییٚلہِ أسۍ بوزان آسو، أمِس چھُ جدِ امجد رسول خدا صلی اللہ علیہ وسلم۔ اَسہِ پزِ یِمن اہلِ بیتن دِلہٕ سۭتۍ قدٕر، کیازِ یہِ چھُ سانہِ ایٖمانُک حصہٕ۔ یِمن اہلِ بیتن ٲسۍ عزت کران صحابہ کرام، مگر بدقسمتی سبب سانٮ۪ن نوجوانن آو وننہٕ، صاحب صٲب ٲسۍ اہلِ بیتن دشمن۔ اللہ اکبر۔ تاریخ چھےٚ گواہ، احادیث چہِ کتاب چھےٚ بٔرِتھ، کِتھ پٲٹھۍ ٲسۍ صاحب صٲب یِمن اہلِ بیت کرامن عزت کران۔ تُلِو امام ذہبی سٕنٛز سیر و اعلام النبلاء۔ حضرت حسین عالی مقام رضی اللہ تعالیٰ عنہ چھُ اکہِ دۄہ گلی کِنۍ پکان، اور امے گلی کِنۍ درٛاو حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ أمِس ابو ہریرہ چھُ شاگرد سۭتۍ۔ ییٚلہِ حضرت حسین رضی اللہ عنہس پٮ۪ٹھ نظر پیٚیس، یِہنٛدٮ۪ن نعلانِ پاکن ٲس گرد لٲرِتھ۔ امہِ پتہٕ فرموس، حسین، تَلہٕ حض یِم نعلان دِتہٕ یوٗرۍ۔ تٔمِس گوٚو شک، شاید یِمن چھُ ضروٗرت۔ تِمو کٔڑۍ یِمو پایہِ مُبارکو منٛز یِم نٮ۪بر، پِلنٲیِکھ کٔمِس؟ حضرت ابو۔ ردایہِ مُبارک چھَنہ سۭتۍ، یہِ وٲجِکھ شانَے مُبارکو پٮ۪ٹھ۔ امہِ پتہٕ لوگُکھ یہِ نعلانِ پاک امہِ ردایہِ مُبارکہٕ سۭتۍ صاف کرُن۔ حضرت حسین عالی مقامہ رُکنٲے، مگر دوٚپنس، گوٚبریا، یہِ چھُے میانہِ طرفہٕ حُکم۔ ییٚلہِ حُکم آو، حضرت حسین درٛاے پتھ۔ ییٚلہِ صاف دیُتہس کٔرِتھ، امہِ پتہٕ دوٚپنس، گوٚبریا، لاگ یِم وۄنۍ، نیر خدایس حوالہٕ۔ ییٚلہِ تٔمۍ لوگ پایہِ مُبارکن، حضرت حسین درٛاے۔ بیٛاکھ شخص یُس حضرت ابو ہریرہ سۭتۍ چھُ، سُہ چھُ سوال کران، یا ابا ہریرہ، یہِ حض بوٗٹ اوس، کٲشِر پٲٹھۍ ونو، یہِ حض نعلان اوس، یہِ کتھ حض اوس کرُن ییٚمہِ ردایہِ سۭتۍ صاف، امہِ شالہٕ سۭتۍ صاف، امہِ کھیشہِ سۭتۍ صاف؟ أمِس ؤنۍ زِ ہا، گوٚبریا، یہِ کر پانے صاف، یہِ کیازِ حض کوٚروٕ تۄہہِ؟ مگر واپس دیُتُکھ جواب، فرموس، ہے شخصا، ژےٚ ما چھے پتہ یہِ شخص کُس اوس؟ ژےٚ ما چھے پتہ یِم پایے مُبارک کٕہٕنٛدۍ ٲسۍ؟ یِم نعلانِ پاک کمن پایے مُبارکن ٲسۍ لٲگِتھ؟ یِم ٲسی تِمے پایے مُبارکک، یِمن سوار اوس شانَے مُبارکن پٮ۪ٹھ کران حضرت رسول خدا صلی اللہ علیہ وسلم۔ ہے، میون دل کتہِ کرِ ہا برداشت، تِمن نعلانن آسہِ ہا گرد لٲرِتھ۔ یہِ عزت ٲسۍ صاحب صٲب کران اہلِ بیتن۔ یِہوٚے حضرت ابو ہریرہ چھُ اَکہِ دۄہ حسن مجتبیٰ ہس دپان، دوٚپنس، حسن، ژےٚ کتھ جایہِ اوسُے بوسہٕ دِوان رسول خدا صلی اللہ علیہ وسلم؟ تِمو ہووُس توٗنہِ مُبارکس کُن اِشارٕ، دوٚپنس، دِکھ نا مےٚ تہِ تٔتھۍ جایہِ بوسہٕ دِنہٕ؟ تٔمۍ حض تُل یہِ جامہٕ مُبارک تھوٚد، یہِ ناف ہوہس۔ ابو ہریرہ چھُ بوسہٕ دِوان۔ امام احمد چھُ لیکھان مسند احمدس منٛز حدیث، ییٚلہِ بوسہٕ کوٚرہس، امہِ پتہٕ فرموس، "الآن طابت نفسی"، دوٚپنس، حسن، قسم چھُم پروردگار سُنٛد، وۄنۍ بیوٗٹھُم دِل قرارس۔ یِم صحابہٕ صٲب ٲسۍ عزت کران اہلِ بیتن، کیازِ یِمن چھِ نسبت سٲنِس نبی رحمت صلی اللہ علیہ وسلمس کُن۔ اور ییٚلہِ أسۍ تہِ بوزان آسو فلٲنۍ چھُ اہلِ بیت، اَسہِ پَزِ أمِس قدر، چاہے ازواج مطہرات ٲسِن، یا حضرت علی ٲسِن، حضرت فاطمہ ٲسِن، حضرت حسن ٲسِن، حضرت حسین ٲسِن، یا باقٕے نبی علیہ السلامس اولاد ٲسِن، یِم سٲری چھِ اہلِ بیت، اَسہِ پَزِ اہلِ بیتن عزت، احترام کرُن صحابہٕ صٲبن ہٮ۪تھ۔ یہِ چھُ اہلِ بیتو منٛز۔ امام ابن جوزی چھُ پننہِ کتابہِ منٛز واقعہ لیکھان۔ أمِس حض گُزریو خاندار، یہِ گٔے مۄنٛڈ۔ کیٛاہ گٔے؟ اہلِ بیتن، آلِ رسولن تہٕ ساداتن چھُ مسلہٕ یِہوٚے، یِم ہٮ۪کن نہٕ بیٚچھِتھ۔ یِمن چھُنہٕ بیٚچھنس اجازت، نہ ہٮ۪کن یِم زکوٰۃ رٔٹِتھ، نہ ہٮ۪کن یِم واجب صدقات رٔٹِتھ۔ یِمن چھُ کماوُن، امہِ پتہٕ چھُکھ پننِس عیالس پٮ۪ٹھ خرٕچ۔ زٕ واقعہ کر بہٕ عرض، بڑٕ غورٕ سان بوزُن۔ أمِس حض ووٚن ہمسایہِ مستورات، دوٚپنَس، "ژٕ ترٛاو یہِ شہر، ژےٚ چھے ترٛےٚ کورِ پتھ کُن، ییٚتہِ نَے یی نہٕ ژےٚ برابٔدی۔ ژٕ گژھ سمرقند، تَتہِ چھے مٔزوٗرۍ میلان اَصٕل۔ یِتھ پٲٹھۍ نہٕ ییٚتہِ گژھان کانٛہہ دَپان، بہٕ گژھٕ دُبے، تَتہِ چھُ مٔزوٗرۍ میلان، تَتہِ چھُ رۄپیہِ 10 زینان، عیال ہیٚکہِ پٲلِتھ۔ ژٕ گژھ سا سمرقند، تَتہِ کَرَکھ مٔزوٗرۍ کینٛہہ، یہِ کورِ عیال پَکناوَکھ، نَتہٕ چھی فاقہٕ لَگان، مُصیٖبتہ چھَکھ لَگان، پریشٲنی چھَکھ لَگان۔" یہِ حض گٔے مجبوٗر گرٕ ترٛاونہٕ خٲطرٕ، یہِ ؤژھ تہٕ آے کوٚت؟ مُلکہِ سمرقند۔ مگر اللہ تعالیٰ سُنٛد کرُن، یہِ ؤژھ روتل ٹایمس اور۔ ڈیرٕ کرِ ہا، مگر وٕنکیٚس چھُنہٕ ڈیرٕ کرنس موقعہٕ۔ أمۍ حض کوٚر معلوٗم ییٚتہِ کُس بادشاہ، دوٚپہس فلٲنۍ گورنر، فلٲنۍ حٲکِم۔ یہِ حض وٲژ تٔمۍ سٕنٛدِس دروازس پٮ۪ٹھ۔ ییٚلہِ دروازس ٹھُک ٹھُک کوٚرُن، اتہِ درٛاو أمِس حٲکمہٕ سُنٛد سپاہ۔ أمۍ دوٚپ، "وَن سا ہمشیرا، کیٛاہ دٔلیٖل؟" أمۍ کوٚرُس سورُے واقعہ بیان۔ دوٚپنَس، "پنٛنِس حٲکمَس وَن تہٕ چٲنِس دروازَس پٮ۪ٹھ چھِ کھڑا رسوٗلِ خۄداے سٕنٛز کوٗر۔" سُہ حض کھوٗژ۔ سُہ ووت دوان دوان اندر۔ اَتہِ کوٚرُن دروازَس ٹھُک ٹھُک أمِس حٲکمَس۔ دوٚپنَس، "دروازَس پٮ۪ٹھ چھِ آلِ رسوٗلو منٛز کوٗر تۄہہِ کھڑا۔" یہِ حٲکِم تہِ درٛاو أنٛدرٕ۔ "کیٛاہ سا دٔلیٖل ہمشیرا؟" أمۍ ووٚنُس سورُے واقعہ، خاندار گُزریوم، کورِ عیال چھُم پٔتھۍ کِنۍ، برابٔدی ٲس نہٕ یِوان کینٛہہ۔ أسۍ چھِ آز آمٕتۍ چٲنِس شہرس منٛز، راتس دِتم کورِ عیالس جاے، گاش پھٔلتھٕے نیرو أسۍ کرو ڈیرٕ، وٕنکیٚس بنیم نہٕ ڈیرٕ۔ بیٚیہِ چھُم کورِ عیال، یہِ کوٚت نِمن کورِ عیال؟ یہِ حٲکِم چھُ أمِس واپس دپان، دوٚپنس، "چلو ٹھیٖک چھُ، کانٛہہ پرواے چھُنہٕ۔ ژٕ چھُکھ ونان بہٕ چھَس اہلِ بیتو منٛز، آلِ رسوٗلو منٛز، وَلہٕ مےٚ ہاو کانٛہہ ثبوٗت۔" یہِ حض واپس دپان، دوٚپنس، "مےٚ چھُنہٕ ییٚتہِ زانان۔" وٕچھ حض، زمانہٕ اوس تِمن دۄہن ٲسۍ آدھار کارڈ، الیکشن کارڈ ٲسۍ نہٕ، سرٹیفکیٹ ٲس نہٕ آسان۔ ویڈیو کال کرِ ہا، دپہِ ہا، "مےٚ ترٛٲیِو یہِ حض یہِ ڈاکیومنٹ ترٛٲیِو۔" یہِ چھُ آز برونٛہہ 1000 ؤری یہِ واقعہ گوٚمُت۔ ہے، دوٚپنس، "کر بروسہٕ بہٕ چھَس آلِ رسوٗلو منٛز، اہلِ بیتو منٛز؟" سُہ چھُس واپس دپان، "ہے، نیر سا ییٚتٮ۪تھ، مےٚ چھُ دۄہس یِوان ژےٚ ہی 10، تِم چھِ سٲری آسان ونان، ثبوٗت ہاوکھ بہٕ ترٛاوتھ اندر۔" ییٚلہِ نہٕ أمِس ثبوٗت چھُ کِہیٖنۍ، یہِ مستوٗرات ؤژھ تہٕ درٛاے دوٚیمِس دروازس پٮ۪ٹھ۔ یِمن گرٕ والٮ۪ن نِش چھِ گژھان، تِم چھِ سٲری اِنکار کران۔ أکِس دروازس کوٚرُن ٹھُک ٹھُک، أنٛدرٕ درٛاو نفر۔ أمِس ییٚلہِ سورُے ماجرٕ کوٚرُن بیان، تٔمۍ ووٚنُس واپس، دوٚپنس، "بہٕ چھُس نہٕ مُسلمان، بہٕ چھُس مجوٗسی، نارس پرستش کرن وول۔ مےٚ چھُے نہٕ اَتھ سۭتۍ ژٕ کَمہِ خاندانٕکۍ چھَکھ، کَمہِ خاندانٕکۍ چھَکھ نہٕ۔ مےٚ چھُکھ باسان وٕنکیٚس چھَکھ مجبوٗر، وَلہٕ بہٕ دِمے گرس منٛز راتس جاے۔" ییٚلہِ اندر ژٲنِن، اتہِ تُجِن خاندارِنۍ۔ دوٚپنس، "یِم آسن فاقے، یِمن دِتہٕ کینٛہہ کھٮ۪ن۔" کھیانٲیِن، چانٲیِن، بستر ترٛاونوونکھ کمرس منٛز الگ، شۄنٛگنٲیِن تتہِ، پانہٕ تہِ شوٚنٛگ الگ پننہِ گرٕ واجنہِ نِشن، حٲکِم تہِ شوٚنٛگ پننِس محلس منٛز۔ ییٚلہِ سٲری شۄنٛگۍ، یہِ حٲکِم چھُ خواب وٕچھان۔ امام ابن جوزی چھُ کتاب البر والصلہ منٛز یہِ واقعہ لیکھان۔ خوابس منٛز چھُ وٕچھان حٲکِم، قیامت گٔے برپا۔ اللہ تعالیٰ ہن کرنو اعلان، "وامتازوا الیوم ایھا"، اے مجرمو، از نیٖرِو الگ، جنتیو الگ، جہنمیو الگ۔ نماز پرن والیو، تُہۍ نیٖرِو الگ تہٕ بے نمٲزیو الگ۔ حلال کھٮ۪ن والیو، تُہۍ نیٖرِو الگ تہٕ حرامس پٮ۪ٹھ پکن والیو، تُہۍ نیٖرِو۔ اللہ تعالیٰ نے ییٚلہِ اعلان کرنو، یہِ حٲکِم دپان، بہٕ درٛاوُس مُسلمانن کُن، بہٕ ووتُس جنتس، جنتس منٛز وُچھُم سفید محلہٕ، مےٚ دوٚپ، شاید یہِ چھُ میانے خٲطرٕ، کیازِ بہٕ اوٗرۍ ژاوُس۔ ییٚلہِ بہٕ اندر ہیوٚتُس اژُن، مےٚ وُچھ دروازس پٮ۪ٹھ سفید محلس پٮ۪ٹھ نبی رحمت صلی اللہ علیہ وسلم۔ مےٚ کٔر سلام، نبی صٲبو دیُت جواب۔ مےٚ کوٚرُس عرض، یا رسول اللہ، یہِ محلہٕ کٔمِس حض کیُتھ؟ واپس دیُتُکھ جواب، لرجل مسلم موحد۔ یہِ چھُ أکِس مُسلمان مردس خٲطرٕ، توحید پرستس خٲطرٕ پروردگارن بنوومُت۔ عرض کوٚرنس، بہٕ تہِ حض چھُس مُسلمان، بہٕ تہِ حض چھُس توحید پرست، بہٕ تہِ چھُس مرد، یہِ چھُ حض میانے خٲطرٕ؟ نبی علیہ الصلوۃ والسلامو فرموس، اقم عندی البینہ، ولہٕ یِمن ترٛٮ۪نوٕنی دعوان دِ مےٚ ثبوت۔ ولہٕ مےٚ ہاو دلیل، ژٕ چھُکھ توحید پرست، مےٚ ہاو ثبوت، ژٕ چھُکھ مُسلمان۔ اگر ثبوت ہاوکھ تہٕ ولہٕ بہٕ ترٛاوے جنتُک یہِ محلہٕ یَلہٕ، یہِ گوٚوُے ژےٚ۔ أمۍ کوٚرُس عرض، یا رسول اللہ، مےٚ نہ حض چھُنہٕ ثبوت، بہٕ کتہِ حض ہیٚکہٕ ییٚتہِ قیامتُک دۄہ کُس ثبوت ہاوٕ؟ نبی صٲبو فرموس واپس، فرموس، میٲنۍ کوٗر تے چٲنِس دروازس پٮ۪ٹھ آیے، ژےٚ تے تٔمِس ثبوت موٚنگُتھ، ولہٕ ژےٚ موٚنگتھس تتہِ ثبوت، بہٕ چھُسے ییٚتہِ منٛگان۔ عرض کوٚرُن، تیٚلہِ چھُنہٕ حض یہِ میانہِ خٲطرٕ؟ دوٚپنس، نہ۔ دوٚپنس، تیٚلہِ کٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ محلہٕ؟ دوٚپنس، چٲنِس شہرس منٛز چھُنہ فلٲنۍ مجوسی، پروردگارن کوٚر یہِ مقدرس تٔمۍ سٕے۔ یہِ نہ حض وۄنۍ فٲصلہٕ کٔرِو، یہِ کٲفِر اوس تہٕ یہِ کھوٚت جنتس۔ گۄڈٕ بوٗزِو سورُے واقعہ۔ ییٚلہِ حٲکِم چھُ یہِ وٕچھان، یہِ حض گوٚو خوابہٕ تل ہُشار۔ أمۍ چھُ سٲرسٕے پلون عٲرق آمُت، سرٛان گوٚمُت عٲرقہٕ سۭتۍ۔ أمۍ تُلۍ سٲری سپاہ تھوٚد، سٲری وزیٖر تھوٚد۔ یہِ چھُ ژھاران، یہِ مجوسی کتہِ چھُ روزان۔ یہِ معلوٗم کرنہٕ پتہٕ ووت یہِ أمۍ سٕنٛدسٕے دروازس پٮ۪ٹھ۔ أمِس آو دروازس ٹھُک ٹھُک کرنہٕ، أنٛدرٕ درٛاو مجوسی۔ یہِ حٲکِم چھُ أمِس ونان، ہے، اَنُن سا یہِ بلخٕچ مستورات یوٗرۍ، أمۍ سٕنٛز کورِ یوٗرۍ، بہٕ آسَن یِمن پننِس محلس منٛز، بہٕ دِمکھ عٲلی شان تتہِ کمرٕ، بہٕ دِمکھ سورُے خرچات تُلکھ، أزکہِ دُبارٕ یِمن کانٛہہ خرچہٕ چھُنہٕ تُلنٕچ ضروٗرت۔ بہٕ ہسا کھیاناوکھ چاناوکھ، بہٕ کرکھ پرورش پانے، پرناوکھ لیکھناوکھ، یہِ اَنُن سا یوٗرۍ۔ یہِ مجوسی چھُ أمِس واپس دپان، دوٚپنس، بادشاہ صٲب، یتھ محلس ژٕ سودا کرنہِ درٛایوکھ، تتھ محلس کوٚر مےٚ روتلے سودا رسولِ خدایس سۭتۍ۔ ہے، دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، ییٚلہِ حض بہٕ شۄنٛگُس، مےٚ تہِ حض وُچھ خواب، قیامت گٔے برپا۔ اللہ تعالیٰ ہن حض کوٚرنو اعلان، جنتیو الگ، جہنمیو الگ۔ مےٚ دوٚپ، بہٕ چھُس کٲفِر تہٕ بہٕ کوٚت جنتس، بہٕ ژاوُس جہنمس کُن۔ ییٚلہِ بہٕ پکان چھُس، مےٚ دِژ کٔمۍ تام پٔتھۍ کِنۍ آلو، فلٲنۍ شخصا، چٲنۍ جاے نہٕ جہنمس، چٲنۍ جنتس۔ ییٚلہِ مےٚ اتھ آواز کُن نظر ترٛوو، مےٚ ہسا وُچھ سفید محلس پٮ۪ٹھ یہِ آواز دِنہٕ وول حضرت رسولِ خدا۔ بہٕ آوُس برونٛہہ کنہِ، مےٚ کوٚرُس عرض، ٹاٹھہِ نبی، بے کٲفِر، مےٚ کیُتھ جنت؟ واپس فرمووُکھ، ژےٚ کٔرٕتھ نہ میٲنِس عیالس وفادٲری؟ اللہ تعالیٰ چھُ وفا کرن والٮ۪ن وفادٲری کران۔ وَلہٕ، اللہ تعالیٰ ہن کوٚرُے تَمہِ کہِ ذٔریعہٕ یہِ محلہٕ عطا۔ ییٚلہِ بہٕ محلس منٛز ژاوُس، بہٕ ہسا گوس ہُشار۔ مےٚ تہِ سا اوس عٲرقہٕ سۭتۍ سارنٕے پلون سرٛان گوٚمُت۔ مےٚ ہسا تُج یہِ مستورات روتلے تھوٚد، پنٕنۍ خاندارِنۍ تھوٚد، پنُن عیال تھوٚد۔ مےٚ دوٚپُس، اسہِ تہِ پرناو تہٕ پننِس رسولِ خداے سُنٛد کلمہٕ۔ اسہِ ہسا پوٚر یہِ ساروی خاندانن روتلے کلمہٕ، اشہد ان لا الہ و اشہد ان محمدا عبدہ و رسولہ۔ مسلمانو، أمۍ کوٚر نبی صٲبنِس خاندانس وفادٲری، پروردگارن نووز نہ حض۔ ہے، عزت کوٚرنس نا عطا، وفادٲری کٔرٕن نہ حض، اللہ تعالیٰ ہن کوٚرُس مقام عطا۔ مسلمانو، اگر یتھ فتنہٕ کِس زمانس منٛز، اگر یتھ مصیبتن ہٕنٛدِس زمانس منٛز، اگر یتھ غمن ہٕنٛدِس زمانس منٛز أسۍ مسلمان تہِ أمِس غمخوار نبیَس وفادٲری کرو، أمِس نبی رحمت علیہ السلامس وفادٲری کرو، کیٛاہ اللہ تعالیٰ نوازِ نا اَسہِ؟ بالکل۔ مگر شرط چھُ یہِ، أسۍ مسلمان گٔژھۍ یہِ عزم کرٕنۍ کہِ یتھ حالس منٛز زندگی گُزارو أسۍ، أسۍ گٔژھۍ وفادار تہٕ وفا شعار آسٕنۍ حضرت رسول خدا صلی اللہ علیہ وسلم۔ کروے ارادٕ انشاءاللہ۔ اور یُس ارادٕ کران چھُ، تٔمۍ سُنٛد ناو چھُنہٕ پروردگار یَلہٕ ترٛاوان۔ تۄہے خدا امہِ کھۄتہٕ زیادٕ نوازِ، تۄہے امہِ کھۄتہٕ زیادٕ عزت کرِ عطا۔ زٕ کامہِ کرٕ بہٕ عرض۔ کٔژ؟ بہٕ وَنہٕ نا، وقت ہیوٚتُن مۄکلُن، بہٕ کرٕ پننِس وقتس 9:30 بنٛد، أسۍ پرو وقتس پٮ۪ٹھ نماز۔ زٕ کامہِ چھِ اَسہِ کرنہِ۔ کٔژ؟ کروٕ انشاءاللہ۔ گۄڈٕنِچ کٲم، پننٮ۪ن گۄنہن پٮ۪ٹھ چھُ توبہٕ کرُن۔ پٔتِم زندگی یۄس ٲس، ییٖژاہ گُزرے تیٖژاہ گُزرے۔ اللہ تعالیٰ ہس منٛگو، عرشہٕ والیا، آز چھِ یتھ چٲنِس مسجد پاکس منٛز آمٕتۍ۔ پروردگارو، ژٕ چھُکھ غفور رحیٖم۔ مےٚ کوٚرُے ارادٕ، بہٕ بنہٕ چون تہِ وفادار، پننِس نبی سُنٛد تہِ وفادار۔ مگر آز ارادٕ کٔرِتھ ییٚلہِ خداے سٕنٛدِس دربارس منٛز عزم کوٚرو، انشاءاللہ الرحمن، پروردگار کرِ میانٮ۪ن گۄنہن مغفرت۔ کروٕ انشاءاللہ۔ توبہٕ کرو حظ؟ مگر پوٚز توبہٕ کرو کِنہٕ اَپُز توبہٕ؟ وۄنۍ وَنہ بہٕ پوٚز توبہٕ کِتھ پٲٹھۍ چھُ کَرُن۔ ییٚلہِ اوترٕ شبِ قدر ٲس نہ حظ، ماہِ رمضان، اوترٕ نہ حظ کینٛہہ، اوترٕ مُراد ماہِ رمضان۔ تۄہہِ ووٚنوُ نہ مولوی صٲبَس، أڑۍ چھِ وَنان، "آز حظ مٔنٛگزِ دُعا، زبردست اوٚش گوٚژھ وَسُن۔" پَتہٕ چھِ أسۍ زبردست وَدان تہِ، زبردست زارٕ پار کَران۔ اَمہِ پَتہٕ چھِ أسۍ نٮ۪بَر نیٖرِتھ وَنان، دَپان، "آز گوٚو شب قبوٗل۔" کیٛازِ؟ واریاہ کٲلۍ ووٚتھ آز چشمو کِنۍ اوٚش۔ واریاہ کٲلۍ گوٚو آز دِل نرم۔ یہِ چھِنہ وَنان؟ یہِ چھِنہ حظ وَنان؟ أسۍ دَپان، توبہٕ گوٚو۔ یہِ چھُنہٕ توبہٕ۔ یِنہٕ تُہۍ کانٛہہ دھوکَس منٛز دِیِو، دٔپِو مسجد منٛز اَژ، اَمہِ پَتہٕ تُل پَنٕنۍ اَتھٕ تھوٚد، پَتہٕ منٛگ خۄدایَس، پروردگارا، میٛانٮ۪ن گۄنہَن کر مغفرت، چشمو کِنۍ ترٛاو اوٚش، زارٕ پار کر خۄداے، تہٕ بَس چون توبہٕ گوٚو قبوٗل، چٲنۍ گۄناہ گٔے معاف۔ یِتھ پٲٹھۍ چھُنہٕ معاف گژھان۔ یِنہٕ حظ تُہۍ دٔپِو، اَمہِ ما کٔر خۄداے سٕنٛز رحمت ژھوٚٹ؟ بہٕ سمجھاو، توبہٕ چھُ گژھان دۄن حصن منٛز۔ کٔژَن؟ دۄن۔ أکِس بستی منٛز گوٚو کیٖرِس منٛز ہوٗن۔ کیٛاہ حظ گوٚو؟ یِم ٲسۍ سٲری گامہٕ وٲلۍ اَتے پٮ۪ٹھ ترٛیش اَنان۔ اَتھ اوس یِمو موٹر لوگمُت، اَتے پٮ۪ٹھ ٲسۍ آب نِوان۔ روتلہِ گوٚو ہوٗن۔ ییٚلہِ صُبحٲے گامہٕ وٲلۍ آے ترٛیش نِنہِ، اَتہِ کیٛاہ چھُ؟ یہِ چھُ موٗدمُت۔ یِم آے مُفتی صٲبَس نِش، مولوی صٲبَس نِش۔ حضرت، کیٛاہ حظ کَرو اَتھ؟ یِمو دوٚپُکھ، "موٗدمُت چھُ؟" "اَہَن حظ، موٗدمُت چھُ۔" اَتھ چھُ سورُے آب نٮ۪بر کَڑُن، کیٛازِ یہِ سورُے آب چھُ ناپاک۔ اچھا، تیٚلہِ چلہِ حظ نہٕ حظ اَمہِ بغٲر کِہیٖنۍ؟ نہ، اَتھ چھُ آب کَڑُن۔ یِم حظ درٛاے گامہٕ وٲلۍ بالٹیٖنہ بالٹیٖنہ ہٮ۪تھ۔ یِم چھِ سٲری بستی وٲلۍ اَمہِ منٛز آب بالٹیٖن بالٹیٖن نٮ۪بر۔ یِمو کوٚڑ یہِ خۄشُک یہِ کیوٗر، اَنٛد ہٮ۪تھٕے۔ یہِ اَتھ منٛز آب اوس، یِمو کوٚڑ سورُے۔ وۄنۍ ییٚلہِ خۄشُک کوٚرُکھ، اَتہِ درٛاو وۄنۍ نوٚو آب۔ یِم آے أمِس نِش، "حضرت، تۄہہِ حظ ؤنِو سورُے آب چھُ نٮ۪بر کَڑُن، اَسہِ حظ کوٚڑ، وۄنۍ گوٚوا کیوٗر پاک؟" فرمووُکھ، "اگر سورُے آب کوٚڑوٕ، وۄنۍ کیٛاہ گوٚو؟ وۄنۍ گوٚو پاک۔ نیٖرِو چیٚیِو ترٛیش، کانٛہہ پرواے چھُنہٕ۔ وضوٗ کٔرِو، وضوٗ گژھِ، غسل کٔرِو، بَتَس لٲگِو، پَلو چھٔلِو، پَلو گژھن پاک۔ سورُے آب کوٚڑوٕ، کیوٗر گوٚو پاک، وۄنۍ چھُنہٕ پرواے۔" یِم گٔے خۄش، یِمو دوٚپ، "محنت آیہِ رنٛگ۔" یِم درٛاے دروازس پٮ۪ٹھ، أمِس پیوٚو مولوی صٲبس خیال، أمۍ بُلٲے یِم واپس۔ تَلہٕ حظ یوٗرۍ یِیِو واپس، یِم آے۔ تٔمِس ہوٗنِس کیٛاہ کریو؟ أمۍ چھِس دَپان واپس، سُہ حظ تٔتھۍ منٛز۔ ہوٗن چھُ؟ ہے، دَپان، یارا، یہِ کیُتھ گوٚو پاک؟ گۄڈٕ اوس ہوٗن کَڑُن، اَمہِ پَتہٕ کیٛاہ اوس کَڑُن؟ صاف کیوٗر۔ پَتہٕ اوس کَڑُن آب۔ مُسلمانو، یِنہٕ سٲنِس توبَس آسہِ یی گژھان۔ أسۍ آے یور مسجد منٛز، شبِ قدرِ منٛز، شبِ براتس منٛز، تہٕ یِمن مجلسن منٛز۔ اَمہِ پتہٕ ترٛوو چشمو کِنۍ اوٚش، پتہٕ کوٚر خۄدایس زارٕ پار۔ عرشہِ وٲلِس خۄدایس دوٚپ، "میانٮ۪ن گۄنہن کر مغفرت۔" آب کوٚڑ، مگر گرِ چھُ مول موج ناراض۔ یہِ مٲنِو، آب چھُ یہِ کڑان، مگر ناپٲکی کٔرٕن نہٕ دوٗر۔ مسجد منٛز موٚنگُن، اَمہِ پتہٕ چھُ خۄدایس زارٕ پار کران، مگر دُکاندارس سۭتۍ چھُ لین دین خراب۔ وگراے کرنہٕ پتہٕ تہِ چھُس نہٕ رۄپیہِ 10 حوالہٕ کران۔ یہِ مٲنۍ تو، آب چھُ کڑان، مگر ناپٲکی کٔڑٕن نہٕ کینٛہہ۔ مسجد منٛز چھُ برٛونٛہمِس صفس نماز پران، مگر بینکس منٛز چھُس KCC loan، housing loan، car loan، mobile loan، laptop loan، گاون لون، باغس لون، فلٲنۍ فلٲنۍ لون۔ اَمیُک مطلب کیٛاہ گوٚو؟ آب چھُ کڑان، مگر ناپٲکی کٔڑٕن نہٕ کینٛہہ۔ یہِ چھُنہٕ سستہٕ یوٗتاہ۔ بس مےٚ موٚنگ تہٕ بس گٔے مغفرت۔ توبس چھُ اکھ طریٖقہٕ اکھ، سُہ چھُ یہِ، مےٚ چھُ خۄدایس سۭتۍ تہِ معاملات سیوٚد کرٕنۍ، دُنیہکٮ۪ن لُکن سۭتۍ تہِ معاملات سیوٚد کرٕنۍ۔ یِنہٕ حظ تُہۍ دٔپِو، "نہ حظ مولوی صٲب، ژےٚ ؤنِتھ دٔلیٖل، یہِ گٔے دٔلیٖل۔" بہٕ وَنہٕ حدیٖث مُبارک۔ مسلم شریٖفس منٛز چھُ حدیٖث، نبی علیہ السلامو فرموو، اکھ شخص درٛاو گرِ کعبۃ اللہس طواف کرنہٕ خٲطرٕ۔ فرمووُکھ، یوٗتاہ کوٚرُن سفر، مل کھوٚتُس جسمس، لباس گوٚوُس آلودہ، مستس اوسُس گرد کھٔژمٕژ۔ امہِ پتہٕ ووت کعبۃ اللہ کِس صحنس منٛز، کعبہٕ چہِ غلافہِ کٔرٕن تھپھ، آسمانس کُن تُجن نظر، چشمو وولُن اوٚش۔ پروردگارس دوٚپُن، عرشہِ والیا، میٲنِس حالس کر مغفرت، میٲنِس حالس کر رحم۔ أمۍ سُنٛد دعا گوٚژھ نہ حظ قبوٗل گژھُن؟ کعبہٕ چہِ غلافہِ تھپھ کٔرِتھ، کعبۃ اللہس منٛز زارٕ پار کران۔ رسول خدایو فرمو، کیُتھ دعا کرٮ۪س پروردگار قبوٗل، کِژھ توبہٕ کرٮ۪س پروردگار قبوٗل؟ کیازِ یُس لباس چھُس لٲگِتھ، یُتھ چھُس خراب، یہِ جسمس منٛز کھٮ۪ن چھُس، یُتھ چھُس خراب۔ گوٚو، توبہٕ ییٚلہِ کوٚر، گۄڈٕ چھُ توبہٕ برونٛہہ پنٕنۍ معاملات تہِ سُدھارٕنۍ۔ اکھ جنازٕ آو اننہٕ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ نہ، سٲری پٔرِو۔ ییٚلہِ جنازٕ آو اننہٕ، امیُک مطلب گوٚو مُسلمانٕے چھُ، کیازِ کٲفِر ما یی اننہٕ؟ عرض کوٚرُکھ، ییٚمِس پٔرِو حض جناز؟ فرموو، بہٕ پرس نہٕ جنازٕے۔ اللہ اکبر۔ وما ارسلناک الا رحمۃ لل۔ ییٚمۍ جنازٕ پوٚر عبداللہ بن ابیس۔ کُس عبداللہ بن ابی؟ ییٚمۍ ودنو رسول خدا صلی اللہ علیہ وسلم۔ ییٚمۍ سانہِ ماجہِ عائشہ صدیقس تہمت لٲج۔ ییٚلہِ جنگِ تبوک پٮ۪ٹھ واپس نبی علیہ السلام آے، قرآن چھُ ونان، أمۍ عبداللہ بن ابین ووٚن، دوٚپُن، آز کڑِ مدیٖنس منٛز عزتہٕ وول ذلیلس نٮ۪بر۔ پانس ووٚنُن عزتہٕ وول، نعوذ باللہ، ذلتٕچ نسبت کٔرٕن رسول رحمت صلی اللہ علیہ وسلمس کُن۔ لئن رجعنا الی المدینہ لیخرجن الاعز منها الاذل، یہِ چھُ قرآن ونان۔ ییٚلہِ یِہوٚے موٗد نہ حض، ساروی کھۄتہٕ بٔڑ کتھ ونہٕ بہٕ، جہنمس چھِ ستھ طبقہٕ۔ کٔژ؟ ستھ۔ ساروی کھۄتہٕ بوٚڑ کٲفِر کُس ییٚمہِ اُمتُک؟ نہ حض، ؤنِو جواب، کُس حض؟ ابو جہل۔ کُس؟ ابو جہل آسہِ نہٕ جہنم کِس ژٔکِس کینٛہہ۔ جہنم کِس ژٔکِس آسہِ عبداللہ بن ابی۔ قرآن چھُ ونان، منافقین آسن ساروی کھۄتہٕ ژٔکِس۔ ان المنافقین فی الدرک الاسفل من النار۔ أمِس عبداللہ بن ابیس چھُ ابو جہلٕے سٕنٛدِ کھۄتہٕ سزا۔ مگر ییٚلہِ موٗد، أمِس نیٚچوٗ اوس مُسلمان، سُہ آو، یا رسول اللہ، مےٚ حض موٗد مول، تَلہٕ حض کفنہٕ بدلہٕ دیٖتوس یہِ مُزملٕچ ژادر۔ رسول خدایو ووٚنُس نہٕ، ژٕ مُنٲفِق چھُے، تَمے بہٕ ودنووُس، ستووُس۔ فرموس، نیر نِس، اگر خداین مغفرت کٔرٕس، مےٚ چھُنہٕ پرواے۔ تٔمۍ حض نی تہٕ وولنس کفنہٕ بدلہٕ۔ جنازٕ گوٚو کھڑا، بخاری مسلمس منٛز چھِ روایت۔ عرض کوٚرُن، یا رسول اللہ، تَلہٕ حض جنازٕ پٔرِوُس۔ نبی رحمت علیہ السلام درٛاے جنازٕ پرنہٕ خٲطرٕ۔ جنازٕ ہیوٚتُکھ پرُن، فاروق اعظم گٔے کھڑا۔ کٔمِس حض پٔرِو یا رسول اللہ؟ یہِ حض چھُ مُنٲفِق، یہِ حض چھُ عبداللہ بن ابی۔ نبی علیہ السلامو فرموس، عمر، جاے ترٛاو، مےٚ چھُ خدایَن دیُتمُت اختیار، پرنس نہ پرنس، بہٕ پرس جنازٕ، اگر مغفرت پروردگارن کوٚرُس، مےٚ گژھِ نہٕ کم۔ بخاری منٛز چھِ روایت لیکھِتھ، جنازٕ پوٚرہس عبداللہ بن ابیس، مگر اللہ تعالیٰ ہن سوٗز آیت سورہ توبہ، ان تستغفر لهم 70 مرة فلن یغفر اللہ لهم۔ بہٕ کرس کٲشِر پٲٹھۍ ترجم، یا رسول اللہ، تُہُنٛد دِلہِ مُبارک چھُ نرم، مےٚ حض چھُ پتہ، تُہۍ چھِو رحمت للعالمین۔ أمۍ چھِو تُہۍ ستٲومٕتۍ، أمۍ ودنٲیِو تُہۍ، أمۍ تڑپٲیِو تُہۍ۔ تُہۍ حض کٔرِوس معاف، مگر یہِ حض چھُ تُہُنٛد گُستاخ، بہٕ نہ حض کرے نہٕ گُستاخِ رسولس معاف۔ تتہِ چھُ آمُت 70 جنازن ہُنٛد تذکرٕ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، اگر مےٚ پروردگار ونہِ ہا 70 جناز پرنہٕ پتہٕ کرس بہٕ مغفرت، بہٕ پرہس کٔژ جناز؟ یہِ گوٚو مُنٲفقن ہٕنٛدِس سردارس پرنووُکھ جناز۔ بیٚیہِ فرموکھ، اگر مےٚ 70 تہِ ونہِ ہا خۄدا پرٕنۍ، 70 لٹہِ پرہاس۔ مگر ییٚمِس صاحب صٲبس ووٚنُکھ، دوٚپُکھ، بہٕ پرس نہٕ، یہِ چھُنہٕ کٲفِر، یہِ چھُنہٕ مُنٲفِق، یہِ چھُنہٕ کانٛہہ زانی، یہِ چھُنہٕ ڈاکوٗ کانٛہہ، أمۍ چھِنہٕ خۄدکٔشی کٔرمٕژ کینٛہہ۔ صاحب صٲبو کوٚر عرض، کیٛازِ حض پٔرِوُس نہٕ؟ فرموکھ، أمِس چھُ قرضہٕ۔ کیٛاہ چھُس؟ مُنٲفقن ہٕنٛدِس سردارس پوٚرُکھ، مگر قرض دارس پوٚرُکھ نہٕ۔ کٲشُر کیٛاہ دپان؟ دپان، قرضن چھُ چوٚمُت آبِ حیات۔ یہِ چھِنہ ونان؟ کٲشُر چھُ ونان، قرضن چھُ چوٚمُت۔ قرض دارس پوٚر نہٕ رسول خدایو جناز۔ وۄنۍ ؤنۍتو مُسلمانو، ییٚمۍ بینکس منٛز تہِ تھوٚو قرضہٕ، دُکاندارن نِش تہِ تھوٚو قرضہٕ، کارٕبارس منٛز تہِ تھوٚو قرضہٕ، امہِ پتہٕ چھُ یہِ دپان، بہٕ منٛگہٕ خدایس مغفرت۔ کِس مغفرت کرِ پروردگار؟ کُس توبہٕ گژھِ أمۍ سُنٛد قبوٗل؟ اس لیے تُہۍ کٔرِو ارادٕ، انشاءاللہ توبہٕ کرو۔ یہِ کرو کٔژو طرفو؟ نہ حض، بیٚیہِ ؤنِو، کٔژو طرفو؟ اکھ کرو خدایس سۭتۍ تہِ پنٕنۍ معاملات سیوٚد، اور بیٚیہِ کرو لُکن سۭتۍ تہِ انشاءاللہ پنُن لین دین سیوٚد۔ حرام کٲری، سوٗد کٲری، رِشوت، غلط کٲری، یِمو تمام چیٖزو نِش روزو دوٗر۔ کیٛاہ پروردگارس چھُنہ طاقت حلالس پٮ۪ٹھ پکناونس؟ کیٛاہ اللہ تعالیٰ چھُنہ طاقت کہِ مُسلمان اگر حلال کمایہِ، أمِس کرِ نہ اللہ تعالیٰ برکت؟ وَن حض، تُہۍ کٔرِو ارادٕ، حرام ترٛٲیِو، حلالس پٮ۪ٹھ پٔکِو۔ بہٕ چھُسو قسم دِتھ ونان، یِہوٚے چھُ اصل وفادٲری رسول خدایہِ سۭتۍ، یِہوٚے چھُ اصل عاشقِ رسول، یِہوٚے چھُ اصل اعتقاد، یِہوٚے چھُ اصل محب رسول، یُس نبی رحمت علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ عمل کرِ۔ یِہوٚے گٔے وفادٲری کرٕنۍ۔ ٲس وۄنۍ کانٛہہ تہِ، ٲس ما چھِ أڑجہِ، ٲس وۄنۍ کانٛہہ تہِ، مگر وفادٲری گٔے یِہوٚے کہِ توبہٕ کرو، مگر توبہٕ کرو بہٕ دۄنوِیو، پنٕنۍ معاملات تہِ کر صاف۔ اور بہٕ چھسے ییٚتٮ۪تھ ونان حض ممبرِ پاکس پٮ۪ٹھ، قسم دِتھ سُہ حوالہٕ، یُس پنٕنۍ معاملات سُدھارِ اور حلالس پٮ۪ٹھ پکنٕچ کوٗشش کرِ، اللہ تعالیٰ کرِ انشاءاللہ تٔمِس حلالسٕے برکت۔ فرموکھ، من ترک شیئا للہ عوضہ اللہ خیرا منہا۔ پروردگار، حضور علیہ السلامو فرمو، یُس غلط کٲری ترٛایہِ، حرام ترٛایہِ، رشوت ترٛایہِ، سوٗد ترٛایہِ، پروردگار کرِ تٔمِس تمہِ کھۄتہٕ بہتریٖن چیٖز عطا۔ مکس منٛز اوس اکھ عٲلم اکھ، تٔمِس اوس ناو قاضی ابو بکر باقی رحمۃ اللہ علیہ۔ یہِ حض اوس غریٖب، مولوی چھُ اکثر غریٖبٕے آسان۔ ییٖژاہ ٲس أمِس غُربت، بیٚیہِ اوس یتیٖم۔ أمِس چھُ منٛزٕ دۄہس دۄہس تہِ فاقہٕ لگان، یہِ چھُ غُربت۔ اکہِ دۄہ چھُ یہِ مکچن گلین کِنۍ پکان، أمۍ حض لوٚب گلی منٛز ریشِم ٹھیٖلۍ۔ ییٚلہِ یتھ گرِ گنٛڈ چھُ مُژراوان، اتھ منٛز چھُ ہیٖرٕ جوٲہراتن ہُنٛد ہار۔ اتھ چھِ أسۍ ونان مسئلہ لقطہ۔ کیٛاہ چھِ ونان؟ یعنی اگر سڑکہِ پٮ۪ٹھ کانٛہہ چیٖز اوس پیوٚمُت، اتھ چھِ أسۍ ونان مسئلہ لقطہ۔ کٲشُر چھُ دپان، یہِ گوٚژھ تُلُن کمہِ اتھٕ؟ کھورِ اتھٕ۔ کیٛازِ؟ دٔچھنہِ اتھٕ تُلو، پینلٹی چھِ۔ چلو ٹھیٖک چھُ، وۄنۍ زن اوس پیوٚمُت ٹاٹا شکتی ٹِنہٕ پوٚٹ پتھر، یہِ وۄتھِ کھورِ اتھٕ، اتھ کیٛاہ چھُ لاگُن؟ اتھ چھُنہ دٔچھُن تہِ لاگُن۔ یہِ چھُ کٔشیٖرِ منٛز مِزاج، اس لیے دٔچھُن لاگو، کھووُر لاگو، دۄنوَے چھُ جٲیِز۔ مگر مسلہٕ چھُ یِہوٚے، کم سے کم چھُ ترٛٮ۪ن دۄہن اعلان کرُن۔ کٔژن؟ ترٛٮ۪ن دۄہن۔ ترٛٮ۪ن دۄہن کوٚر اعلان، کٲنٛسہِ ہُنٛد ما چھُ یہِ چیٖز؟ اگر میلیو تَمیُک مٲلِک تہٕ تٔمِس کوٚر حوالہٕ، اگر نہٕ میلیو ترٛٮ۪ن دۄہن اندر اندر، تیٚلہِ ہٮ۪کو یہِ تٔمۍ سٕنٛدِ ناوِ صدقہٕ۔ وۄنۍ اگر پانہٕ یوٗتاہ محتاج اوس، پانہٕ غریٖب اوس، پانہٕ مسکیٖن اوس، تیٚلہِ ہیٚکہِ پانس تہِ استعمال۔ یہِ چھُ دۄن ترٛٮ۪ن دۄہن اتھ مٲلِک ژھاران، مگر أمِس چھُنہٕ میلان۔ أمۍ دوٚپ، دوٚپُن، "وَل، وۄنۍ تہِ میلیو نہٕ مٲلِک کینٛہہ، بہٕ تہِ چھُس غریٖب، شریعت چھُ مےٚ یہِ استعمال کرنس اجازت۔" یہِ چھُ ارادے کران، نیٚبٕرۍ کِنۍ گوٚو آلو۔ ہے، کٲنٛسہِ ما تُج میٲنۍ ریشِم ٹھیٖلۍ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ دِیِن مےٚ واپس، بہٕ دِمس 500 دیٖنار۔ کٔژ؟ 500 دیٖنار۔ اکھ دیٖنار اوس لوان پونڈٕ کِس قۭمتس، دیٖنار اوسُے آسان سۄنہٕ سُنٛد پونڈ۔ یتھ لبنس 500 پونڈ یِن دِنہٕ، مےٚ ؤنۍ تو سُہ ہار کوٗتاہ قۭمتی آسہِ۔ أمِس آو یِہوٚے حدیث مُبارک ذہنس منٛز، یُس خۄداے سٕنٛدِ رضا خٲطرٕ کانٛہہ چیٖز یَلہٕ ترٛایہِ، پروردگار کَرٮ۪س تَمہِ کھۄتہٕ بہتریٖن چیٖز عطا۔ یہِ حض درٛاو نٮ۪بر، وَن حض حٲج صٲب، کیٛاہ اوسُے پیوٚمُت؟ یِتھ پٲٹھۍ، ریشِم ٹھیٖلۍ، کَمہِ رنٛگٕچ؟ ییٚمہِ رنٛگٕچ۔ گنٛڈ کیُتھ اوسُے؟ یُتھ۔ أنٛدرٕ کیٛاہ اوسُس؟ یِتھ پٲٹھۍ ہیٖرٕ۔ تَتھ کِژھ ٲس گنٛڈ کٔرِتھ؟ ییٚمہِ آیہِ۔ دوٚپنَس، رَٹ سا، یہِ چھُے چون امانت تہٕ یہِ کر قبوٗل۔ تٔمۍ حض کٔڑۍ چندٕ منٛز 500 درہم، دِتِنس، دوٚپنس، "گوٚبریا، رٹھ، یِم گٔیے لب وٕنۍ۔" دوٚپنس، "نہ حض، بہٕ ہٮ۪کہٕ نہٕ یِم رٔٹِتھ۔ یہِ اوس چون، یہِ کوٚر مےٚ حوالہٕ، یہِ اوس مےٚ اَتھِ امانت، تہٕ بہٕ کیازِ رٹہٕ؟" ییٚلہِ تٔمۍ روٚٹ، اکھ زٕ ؤری گٔے، أمِس ژٔج نہٕ غُربت۔ أمِس ووٚن دوستن، دوٚپنس، "أسۍ گژھو فلٲنۍ مُلکس منٛز کٲم کرنہٕ خٲطرٕ، تتہِ کماوو، یہِ رۄپیہِ 10 جمع کرو، پتہٕ یِمو واپس۔ ییٚتہِ بناوو مکانہٕ، خاندر کرو۔" یہِ ووٚتھ تہٕ کھوٚت سمندری سفرس۔ جہازس منٛز ییٚلہِ یِم کھسان چھُ، یہِ جہاز گوٚو ڈُبِتھ۔ کیٛاہ گوٚو؟ ڈُبِتھ۔ یہِ پھوٚٹ جہازے۔ اور جہازٕ ڈُبِتھ کیٛاہ چھُ گژھان؟ یہِ حض کھوٚت أکِس پھاڑس پٮ۪ٹھ۔ پھاڑ چھُ وَنان بَجہِ پَچہِ۔ پکان، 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 یہِ پھاڑ لوٚگ أکِس جزیٖرس۔ جزیٖر چھُ تَتھ جایہِ وَنان، یَتھ ژۄپٲرۍ آب آسہِ۔ یہِ کھوٚت أتھۍ۔ اور ییٚلہِ یہِ پکان، پکان، یہِ وٕچھان بستی۔ اور بستی منٛز چھُ یہِ بوزان گۄڈٕنِچ آواز، اذان ہٕنٛز آواز۔ دوٚپُن، "شُکُر پروردگارس کُن، ییٚتہِ چھُ مُسلمانٕے، وۄنۍ چھُنہٕ پرواے۔" نہ حض، یہِ ما کرِ گوٗگل میپ، وٕچھ بہٕ کتہِ چھُس، لوکیشن کرِ چیک۔ امہِ دۄہ اوس نہٕ موبایل، یہِ تہِ چھُ 800-900 ؤری پرون۔ یا گرٕ کرِ فون، بہٕ پھسیووُس تہٕ مےٚ بچٲیِو، پونٛسہٕ ترٲیِو یِتھ پٲٹھۍ۔ یہِ چھُ سُہ زمانہٕ، کٕہٕنۍ کانٛہہ رٲبطے چھُنہٕ۔ یہِ ژاو مسجد منٛز، نٮ۪مازا وٮ۪مازا سپدٲوٕکھ، لُکھ تہِ درٛاے۔ اتہِ چھُ یہِ قرآنِ مجیٖد وٕچھان، أمۍ وول یہِ قرآنِ مجیٖد، چھُ تلاوت کران۔ بُزرگ اکھ چھُ پٔتھۍ کِنۍ سۄنت پران۔ ییٚلہِ سٲری درٛاے، یہِ بُزرگ آو أمِس نِش، "گوٚبرا، ژٕ کتہِ روزان؟" أمۍ کوٚرُس سورُے ماجرا بیان۔ دوٚپنس، "گوٚبرا، ژٕ چھُکھا یہِ قرآن زانان؟" دوٚپنس، "آ، بہٕ چھُس عٲلِم۔" دوٚپنس، "خۄداے سُنٛد چھُے سوال، روزکھ نا دۄن ترٛٮ۪ن ؤرین سانہِ یتھ بستی منٛز؟ أسۍ دِموے ڈیرٕ تہِ، أسۍ دِموے کھٮ۪ن تہِ، أسۍ دِموے پونٛسہٕ تہِ۔ یِم سٲنۍ بچہٕ پرناوکھ، أسۍ چھِی نہٕ پٔرمٕتۍ لیکھمٕتۍ، یِم ہیٚچھن قرآنِ پاک۔ ییٚلہِ رۄپیہِ 10 جمع کرکھ، پتہٕ گژھکھ پنُن گرٕ۔ ژٕ اوسُکھ درٛامتُے کماونہٕ خٲطرٕ، وَلہٕ أسۍ کَروے چانہِ ضروٗرت پوٗرٕ۔" أمۍ تہِ دوٚپ، دوٚپُن، "موقعہٕ چھُ غنیٖمت۔" أمۍ کوٚر یِمن آنکار۔ أمِس دیُتُکھ ڈیرٕ، درسگاہ دیُتہَس، مدرسہٕ دیُتہَس۔ بَچہٕ چھُ پَران، زٕ ترٛےٚ ؤری گٔے، اَتہِ گٔے حٲفظ تیار، اَتہِ گٔے بٔڑۍ بٔڑۍ قُرا تیار۔ أمۍ ییٚلہِ پونٛسہٕ جمع کٔرۍ، أمۍ دوٚپ یِمن واپس، دوٚپنکھ، "ہے، وۄنۍ نیرٕ بہٕ پَنُن مکان۔" یِمو دوٚپُس، "یارا، أسۍ نہ ترٛاووتھ نہٕ ژٕ۔ ہے، ژےٚ ہیوٗ خٲر وول مولوی صٲب میلیو بیٚیہِ مُفتس منٛز، أسۍ کتہِ ترٛاووتھ یَلہٕ؟ اَسہِ نہ سا یارا کینٛہہ، اَسے چانہِ سۭتۍ بہار آو، أسۍ رَٹوتھ ژےٚ ییٚتۍ، أسۍ کروتھ ژٕ بنٛد۔" یِمو دوٚپُس، "نہ، بہٕ مانہٕ نہٕ کینٛہہ۔" یِمو دوٚپُس، "نہ، أسۍ ترٛاووتھ نہٕ کینٛہہ، أسۍ کروے ژےٚ خانٛدر ییٚتی۔" سۄ ہسا چھے مالدار کوٗر، نہ چھُ تٔمِس مول، نہ چھَس موج۔ مکان چھُے عٲلی شان بنٲیِتھ، دولت میلی مُفتس منٛز، نکاح کر۔ أمۍ مانیو نہٕ کِہیٖنۍ، وۄنۍ کٔرٕکھ مجبوٗر، أمِس کوٚرُکھ تٔمِس سۭتۍ نکاح۔ ییٚلہِ وۄنۍ رۄخصتی گٔے، یہِ ووت نہٕ توٗرۍ گرٕ، أمِس چھُ گرِ پٮ۪ٹھٕے گژھُن، أمِس چھُے نہٕ گرِ کینٛہہ، أمِس چھُے نہٕ اَتہِ کانٛہہ۔ ییٚلہِ تور ووت، ییٚلہِ أمِس گۄڈٕنِچ نظر أمِس پننہِ خاندارنہِ پٮ۪ٹھ پیٚیہِ، یہِ چھُ چشمو کِنۍ اوٚش ہاران۔ سۄ چھَس دَپان، ژےٚ ما کَرہَے زبردستی؟ ژٕ ما اوسُکھ نہٕ رٲضۍ مےٚ سۭتۍ نکاح کرنس تہٕ ژٕ کوٚرہَکھ مجبوٗر، ژٕ چھُکھ تَوَے وَدان؟ ژےٚ ما کھٔژٕے نہٕ میٲنۍ شکل پسنٛد تہٕ ژٕ چھُکھ وَدان؟ یہِ چھُس واپس دَپان، دَپان چھُس، نہ، مےٚ کیٛازِ کھَسہِ نہٕ؟ ژےٚ ہِش خوٗبصوٗرت کَتہِ میلٮ۪م؟ ژےٚ ہِش حُسنہٕ واجِنۍ کَتہِ میلٮ۪م؟ ژےٚ ہِش مالدار کَتہِ میلٮ۪م؟ مے چھُ قٕسمت۔ دوٚپنَس، وَدان کیٛازِ چھُکھ؟ دوٚپنَس، وَدان چھُس اَتھ وجہَس پٮ۪ٹھ، چٲنِس ۂٹِس یُس یہِ ہار لٲگِتھ چھُ، یہِ چھُ سُے ہار، یہِ تُجو مےٚ اَکہِ دۄہ مۄکچَن گٔلیَن منٛز، یہِ کریو مےٚ تٔمِس بُزرگَس واپس حوالہٕ۔ یہِ کوٗر ییٚلہِ یہِ بوزان چھِ، سۄ چھِ تورٕ وَدان۔ یہِ چھُس واپس دَپان، بٔنِتھ چھُ آمُت، غُربت اوسُس، غریٖب اوسُس بہٕ، گرِ نِش دوٗر، خاندان نِش دوٗر بہٕ، بہٕ چھُس پَنُن ییٖتیٛاہ مُلک ترٛٲیِتھ یور آمُت، مُصیٖبت مےٚ تہٕ وَدان کیٛازِ؟ یہِ چھَس واپس دَپان، دوٚپنَس، سُہ اوسُے مےٚ مول۔ ییٚلہِ سُہ حج کٔرِتھ آو، سُہ اوس پرٛٮ۪تھ نٮ۪مازِ پتہٕ خۄدایَس دُعا منٛگان، عرشہِ والیا، یہِ کوٗر چھے مےٚ ییٚتہِ ماجہِ بغٲر، بہٕ تہِ چھُس وٕنکٮ۪س ٲخری ایامن منٛز، اَکٲے کوٗر چھم، عرشہِ والہِ خۄدایا، أمِس کرہاے بہٕ نکاح تٔمۍ سٕے مکہٕ کِس نوجوانس سۭتۍ، ییٚمۍ مےٚ مکس منٛز یہِ ہار واپس۔ بہٕ ٲسٕس دَپان، بابہٕ صٲب، ژٕ کیٛاہ منٛگان پرور، کتہِ مکہٕ تہٕ کتہِ أسۍ؟ ژٕ خۄدایَس منٛگان کیٛاہ چھُکھ؟ سۄ ٲسٕس واپس دَپان، دَپان ٲسٕس، گوٚبری، مےٚ چھُ پروردگارس پٮ۪ٹھ اُمید، اللہ تعالیٰ کرِ نہٕ میون دُعا ضایع۔ سۄ کوٗر چھَس وَنان، بہٕ چھُس وَدان اَتھ وجہَس پٮ۪ٹھ، اَتھ وجہَس پٮ۪ٹھ چھَس اوٚش ہاران کہِ خۄداے سٕنٛز میٲنۍ شان کۭژاہ۔ میون مول اوس سمندر زُجِس منٛز دُعا منٛگان، عرشہِ وول پروردگار اوس عرشن پٮ۪ٹھ اَتھ قبوٗلیت بخشان۔ میانیو دوستو، أمۍ ترٛوو مکس منٛز تَمہِ وِزِ ہار، پروردگارن نووز واپس۔ اگر أسۍ تہِ بدکٲری ترٛاوو، اگر أسۍ تہِ رِشوت ترٛاوو، اگر أسۍ تہِ سوٗد خٲری ترٛاوو، اگر أسۍ تہِ دھوکہٕ بٲزی ترٛاوو، اگر أسۍ تہِ اَپُز ترٛاوو، اگر أسۍ تہِ مٲلِس ماجہِ ہٕنٛز نافرمٲنی ترٛاوو، کیٛاہ عرشہِ وول خۄدا نوازِ نہٕ مےٚ؟ مضبوٗط ارادٕ کٔرِتھ وۄتھو ییٚتٮ۪تھ انشاءاللہ۔ ضروٗرت چھِ اُمتس کہِ اَسہِ چھُ وفادٲری تہٕ وفا شٲری کرٕنۍ رحمت وٲلِس پیغمبر صلی اللہ علیہ وسلمس۔ مگر وفادٲری چھےٚ یِتھے پٲٹھۍ گژھان، گۄناہ چھُ ترٛاوٕنۍ، رِشوت تہِ چھُ ترٛاوُن، حرام ہرسہٕ چھُ ترٛاوُن، دھوکہٕ چھُ ترٛاوُن، اَپُز چھُ ترٛاوُن، بے نمٲزی ہِنٛد چھِ ترٛاوٕنۍ، مٲلِس ماجہِ ہٕنٛز نافرمٲنی چھِ ترٛاوٕنۍ، ہمسایس ظُلم کرُن چھُ ترٛاوُن۔ یِہوٚے گٔے وفادٲری۔ یِہوٚے گٔے وفا شٲری۔ گۄڈٕنیُک ارادٕ کٔرِو حظ؟ کٔرِو ارادٕ؟ تَلہٕ حظ کُس کُس وَنان؟ کَروٕ؟ دوٚیِم ارادٕ۔ اُمت چھا 95% قرآنِ پاک نِش دوٗر؟ کَتہِ پٮ۪ٹھ؟ 95%۔ یہِ نہ حظ تۄہہِ ٹیوٚٹھ لگی کَتھ۔ مےٚ باسان 90% نٮ۪مٲزۍ تہِ چھُنہٕ قرآن پَران۔ یَتھ بستی منٛز آسن واریاہ گرٕ تِم، یِمو اوترٕ ماہ رمضانس منٛز قرآنِ پاک اوس گرس منٛز بنٛد کوٚرمُت، وُنیُک تام کھُلووُکھ نہٕ۔ اور واریاہ نٮ۪مٲزۍ چھِ تِم، یِمن 40 ؤری نٮ۪ماز گٔے پران، مگر قرآن چھُنہٕ وۄتھٲنی۔ بہٕ ما چھُس غلط ونان؟ یہِ چھِ حالات کٔشیٖرِ ہٕنٛز۔ بہٕ چھُس بعض وقت دپان، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ، خۄدا بچٲیِن۔ بٮ۪مار دٲری کۭژاہ چھِ عروٗجس پٮ۪ٹھ۔ اکھ گٔے دُنیٲوی سطح، دپان چھِ کھٮ۪ن آو خراب، دوا آو خراب، فلٲنۍ چیٖز آو خراب۔ آسمٲنی سطح تہِ چھےٚ کانٛہہ۔ أسۍ چھِ اللہ تعالیٰ ہس نِش دوٗر گٔمٕتۍ، قرآنس نِش دوٗر گٔمٕتۍ، پروردگارن تہِ دوٗر رٲوۍ أسۍ پانس۔ مسلمانو، ارادٕ کٔرِو انشاءاللہ قرآنِ مجیدس دِمو نظر گُزر۔ کروٕ؟ دۄن دپہِ تۄہہِ منٛز کانٛہہ دپہِ، مےٚ نہ حظ وۄتھٲنی، مےٚ نہ چھُنہٕ وۄتھٲنی، بہٕ کیٛاہ کرٕ؟ تۄہہِ منٛز چھا واریاہ تِم، پوٚز ؤنۍزیو، یِم مولوی صٲبن نِش آے یا مولوی صٲبو ووٚنوُ تۄہہِ، دوٚپہو، ژٕ ٲسۍ زِ قرآنِ پاک تُلان، اَمہِ پتہٕ ٲسۍ زِ ورُق تُلان، پتہٕ ٲسۍ زِ دپان خۄدا صٲبس، یا اللہ، مےٚ چھُے نہٕ پوٚرمُت، یہِ تہِ چھُے پوٚز، یہِ تہِ چھُے پوٚز، یہِ چھِنہ ونان، ژٕ ٲسۍ پھِران کیٛاہ؟ نہ حظ، جواب دِیِو۔ بہٕ چھُس نہ کٔشیٖرِ منٛزٕے واز، آسٹریلیاہَس منٛز ما چھُس پَران؟ اس لیے تُہۍ کیٛاہ دِیِو حظ جواب؟ یہِ چھُنہ تۄہہِ ووٚنمُت؟ پَتہٕ چھُوا تۄہہِ مولوی صٲبو ووٚنمُت، تۄہہِ دِیو خۄدا صٲب اَکہِ ثواب بدلہٕ کٔژ ثواب؟ 10۔ اَڑٮ۪ن جایَن وَنان 10، اَڑٮ۪ن 2، اَڑٮ۪ن 20۔ یہِ چھُنہ وَنان؟ قسم دِتھ چھُسو ہاوان، یہِ مولوی صٲب چھُ پَنٕنۍ قبر تہِ زالان، تۄہہِ تہِ زالنایو۔ تَلہٕ حظ تُہۍ ترٛہوے پارٕ تُلِو قرآنِ پاک چہِ، کُنہِ جایہِ چھِ لیکھِتھ أنٛگٕج پھِرِو؟ یہِ کیٛاہ چھِ حدیث پاک رسوٗلِ خۄدا صٲبَس منٛز بیان کٔرمٕتۍ؟ کیٛاہ کُنہِ جایہِ چھُ آمُت وننہٕ أنٛگٕج پھِرِو؟ اگر أمِسٕے بُزرگس یہِ مولوی صٲب سوال کرِ، دَپٮ۪س، بُزرگا، یہِ فِنگر ٹچ موبایل چھُ تگان چلاوُن؟ اہن حض تگانے۔ ییٚلہِ فِنگر ٹچ موبایل توٚگُے ژےٚ چلاوُن، قرآن کیازِ ہیٚچھکھ نہٕ؟ ییٚلہِ ژےٚ اِڈلی باغ توٚگُے بناوُن، قرآن کیازِ ہیٚچھکھ نہٕ؟ ییٚلہِ ژےٚ اَن پَڑھ ٲسِتھ سکوٗٹی تٔگٕے چلاوٕنۍ، قرآن کیازِ ہیٚچھکھ نہٕ؟ ییٚلہِ ژےٚ گرٕ توٚگُے سنبھالُن، گرٕ توٚگُے چلاوُن، اولادن خاندر توٚگُے کرُن، قرآن کیازِ ہیٚچھکھ نہٕ؟ ییٚتہِ چھِ واریاہ دپان، مےٚ نہ حض دعاے قنوٗت یادٕے، بہٕ کیٛاہ کرٕ؟ دپان چھِ، ژٕ حض ٲسۍ پران ربنا آتنا، یہِ وَنٮ۪س نہٕ کینٛہہ، ہیٚچھ۔ یہِ وَنٮ۪س نہٕ کینٛہہ۔ اس لیے اَسہِ چھُ ہیٚچھُن، مُسلمانو، ہیٚچھنَس چھَنہٕ عمر۔ ییٚتہِ چھِ واریاہ برونٛہہ کالہِ حض، یورٕ چھَم نہٕ پتہ کینٛہہ، سٲنِس علاقس منٛز اوس یی گژھان۔ تَتہِ ٲسۍ محلہٕ وٲلۍ 10-15 کران کٲم، تِم ٲسۍ زَنہِ وَنہِ شُرۍ وُرۍ جمع کران۔ اَمہِ پتہٕ ٲسۍ دَپان ییٚمِس حض، بَجہِ گاڑِ وٲلِس، بَسہِ وٲلِس، اَسہِ نہِ ژارِ شریٖف، اَسہِ نہِ پکھر پوٗر۔ یورٕ کوٚت چھُو تُہۍ أسۍ گژھان؟ توٗرۍ ٲسۍ نا گژھان؟ گژھان ٲسۍ۔ پتہٕ ٲسۍ یِم سانٮ۪ن گرن منٛز یِم بٕڈٕ بُزرگ ونان تِمن، دپان ٲسِکھ، ییٚلہِ وۄنۍ اپٲرۍ گٔژھِو علمدارن، تتہِ أنۍزیو توٚبرُک۔ یہِ ٲسۍ نا ونان؟ تٔمِس تہِ ٲس پتہ تتیُک توٚبرُک گٔے مۄنٛجہِ گُلۍ پراٹھ۔ یہِ ٲسۍ نا ونان حض؟ حالانکہ سُہ اوس آسان بنوومُت نیٚبرٕ کنہِ بیجنورٕکۍ رام لالن، پنجابٕکۍ گنڈا سنگھن اوس نا آسان بنوومُت۔ مگر سانٮ۪ن بُزرگن ٲس پتہ یہِ چھُ تتیُک توٚبرُک۔ چلو ٹھیٖک، کیازِ کٲشُر ییٚلہِ تہِ توٚبرُک ووٚن، أمۍ کوٚر تتھ نسبت کتھ سۭتۍ؟ یٔڈ سۭتۍ۔ اَسہِ چھُ ہمیشہِ توٚبرُکس نظر یٔڈ۔ توے وجہ چھُ کٲشرِس چھُنہٕ عربس منٛز تہِ قرار۔ 2019 منٛز ییٚلہِ لڑٲے کٔر حٲجو اتھ بریانی ڈبن پٮ۪ٹھ، احرامس ٲس دال ؤتھِتھ۔ تتہِ تہِ لڑٲے، بس یٔڈ، داس پروردگار دِنۍ نجات۔ تِم ٲسۍ نہٕ حض کھۄفتن پٔرِتھ تورٕ یِوان۔ پتہٕ اوس آسان گرٕ والیو بتہٕ کھیوٚمُت، تِم ٲسۍ آسان شۄنٛگمٕتۍ۔ یِم ٲسۍ صُبحٲے یِوان پتہٕ، پتہٕ ٲسۍ دپان، "أنِو سا چاے۔" زانٛہہ اوس نہٕ آسان سانٮ۪ن گرن منٛز دسترخوان یَلہٕ ترٛٲیِتھ، یہِ اوس آسان ہمیشہِ بنٛد۔ امہِ دۄہ ٲسۍ صُبحٲے ترٛاوان گرن منٛز۔ پتہٕ ٲسۍ دپان، "أنِو توٚبرُک ژارِ شریٖفُک، کیٛاہ مۄنٛجہِ گُلۍ تہٕ پراٹھ۔" یہِ حض ٲسۍ أتھۍ پٮ۪ٹھ ترٛاوان۔ یہِ نہ حض دٔپِو، یہِ چھُ گُستٲخی کران، بہٕ سمجھاو کتھ، اصل حقیٖقت۔ اگر اکھ پھوٚل دسترخوان بۄن پٮ۪وان اوس، توٚبرُکس گٔے لتہٕ مُڑ۔ بنوومُت کٔمۍ اوس سُہ؟ رام لالن۔ بہٕ چھُس پننہِ علاقہٕ کٮ۪ن ونان، دپان اوسُکھ، یا کٲشرِو، اسہِ نہ توٚگ نہٕ علمدار سُنٛد توٚبرُک پرزٕناوُن کینٛہہ۔ اگر علمدار سُنٛد توٚبرُک کٲشرِو پرزٕنوومُت آسہِ ہا، اسہِ آسہِ ہا نہٕ یہِ حالت۔ علمدار سُنٛد توٚبرُک کیٛاہ اوس؟ اتہِ اوس گژھُن أمۍ سٕنٛدِس ڈیڈِ تل کھڑا، روزس پٮ۪ٹھ کھڑا۔ اتہِ اوس علمدار توٚبرُک پِلناوان، مگر سُہ یی تٔمۍ سٕے سمجھ، ییٚمِس دِلچہِ چشمہٕ یَلہٕ۔ علمدار اوس پننِس مُریٖدس توٚبرُک پِلناوان، ونان اوسُس، "میانہِ مُریٖدا، ولہٕ یور آوُکھ نا، ولہٕ بہٕ دِمے توٚبرُک۔ نیٚبرٕ کنہِ چھُے نہٕ توٚبرُک۔ ژےٚ چھُے رام لال بناوان، پھلٲنۍ بناوان بِجنورُک، ییٚتہِ نِیو أنٛدرٕ توٚبرُک۔" یہِ ونہِ حض دِلسٕے دِلس منٛز، "کیٛاہ توٚبرُک نِمہٕ؟" دپٮ۪س، "ولہٕ گرٕ ییٚلہِ واتکھ، ولہٕ بہٕ دِمے توٚبرُک۔" کیٛاہ؟ قرآن پران کونا موٗدُکھ۔ قرآن پران کونا گٔے سوٗر، قرآن پران زِندٕ کیُتھ روٗدُکھ، قرآن پران دوٚد منصوٗر۔ کٲشرِو ترٛوو اصل توٚبرُک، اسہِ رٔٹۍ مۄنٛجہِ گُلۍ پراٹھ۔ توے چھِ أسۍ دۄہ کھۄتہٕ دۄہ ہسپتالن ہٕنٛدۍ بُتھۍ وٕچھان، تھانن ہٕنٛدۍ بُتھۍ وٕچھان، کورٹن ہٕنٛدۍ بُتھۍ وٕچھان۔ مُسلمانو قسم دِتھ چھُسو ہاوان، یوٚتتھ تام نہٕ أسۍ قرآنس کُن رجوع کرو، توٚتتھ تام چھُنہٕ چارٕ۔ واریاہ چھِ پتہٕ کٲشِر، یِمن گٔے کتھ، گٔے تہٕ حض کتھ ماننس منٛز گوٚو نہٕ کٲشرِس برابر کٕہٕنۍ۔ أکِس ونیوم گرِ، دوٚپمس، "وَلہٕ بہٕ پرناوتھ قرآن شام ٹُو کھۄفتن، بہٕ چھُسے بٔڑۍ بٔڑۍ پرناوان۔" 55 پٮ۪ٹھ 60 وُہُر چھُ نفر۔ دوٚپُن، "تھاو حض وۄنۍ، وۄنۍ گوٚو واریاہ ٹایم، ہلٮ۪ن کلٮ۪ن خۄدا رٲضۍ۔" کیٛاہ ووٚنُن حض؟ یہِ چھُ کٲشرِس تگان ونُن۔ مےٚ دوٚپُس، "نہ چھُکھ ژٕ ہوٚلُے، نہ چھُکھ کوٚلُے۔" اہن حض، ہوٚل کیٛاہ گوٚو؟ زنٛگ چھِ پھٕٹمٕژ، نٔر چھِ، کوٚل گوٚو، بولان چھُنہٕ۔ یُتھ چھُ نفر اگر نہٕ پرِ، دپو ٹھیٖک۔ ہٹا کٹا انسان تہِ چھُ پننِس پانس ونان ہوٚل تہٕ کوٚل۔ وٕچھ حض، قسم دِتھ چھُسو ہاوان، ییٚلہِ فجر نٮ۪ماز پٔرِتھ تُہۍ گرٕ وٲتِو نا، امہِ پتہٕ وٲلِو یہِ قرآنِ مجیٖد بۄن۔ پتہٕ آسیا تُہنٛدِس گرس منٛز نیران صُبحٲے آواز، الف لام میم، ذالک الکتاب لا ریب فیہ۔ منٛزٕ آسیا نیران سیقول السفہاء من الناس۔ منٛزٕ نیرِ ہا تلک الرسل فضلنا بعضهم علی بعض۔ منٛزٕ نیرِ ہا لن تنالوا البر حتی تنفقوا مما تحبون۔ منٛزٕ نیرِ ہا یاسین والقرآن الحکیم انک لمن، منٛزٕ نیرِ ہا الرحمن علم القرآن۔ عرشہِ وول پروردگار ونہِ ہا عرشہِ کٮ۪ن ملٲیکن، دپہِ، میانیو ملکو، یتھ گرس منٛز میانہِ قرآنٕچ تلاوت، ؤلِو شفا آسیو میانٮ۪ن خزانن منٛز، سُہ کٔرِو اتھ گرس نٲزِل۔ برکت آسہِ میانٮ۪ن خزانن منٛز، سۄ کٔرِو اتھ گرس نٲزِل۔ رحمت چھےٚ میانٮ۪ن خزانن منٛز، سۄ کٔرِو اتھ نٲزِل۔ ییٚلہِ وۄنۍ ماہ رمضان پٮ۪ٹھ ماہ رمضان قرآنس بنٛد گوٚو میٲنِس گرس منٛز، ؤنِو رحمت کِژھ وسہِ تہٕ برکت کِژھ وسہِ، سُہ ماے محبت کیُتھ وسہِ تہٕ شفا کیُتھ وسہِ۔ مُسلمانو، زٕے کامہِ ترٛایہِ، زیادٕ ما ترٛایہِ؟ اکھ کرو توبہٕ، مگر پختہٕ توبہٕ کرو۔ کروٕ؟ صرف اکوے اند نہٕ کینٛہہ، کٔژو اندو؟ قرض دارو، تٔمِس دِمو واپس۔ سوٗد کٲری چھےٚ کٔرمٕژ بینکس منٛز، یہِ کرو مۄکلاونٕچ کوٗشِش، آیندٕ کرو نہٕ سوٗدس سۭتۍ۔ رِشوت چھُ رٹان، امہِ نِش روزو دوٗر۔ حرام حرصس منٛز چھُس، امہِ نِش روزٕ بہٕ دوٗر۔ معاملات تھاو صاف۔ اور اتھ سۭتۍ سۭتۍ قرآنِ مجیدس سۭتۍ کر محبت۔ قرآنِ مجید پر، اکے اکے آیت اگر پرنہِ یِم سۄے پر۔ آز حض چھُ سہل، بُزرگن مۄکلیو آز سورُے پریشٲنی۔ اگر تۄہہِ مندش تہِ گژھیو، کانٛہہ پرواے چھُنہٕ۔ آز حض چھُ ڈِجٹل قرآن۔ أسۍ چھِنہٕ حض رٮ۪تہٕ پتہٕ رٮ۪تہٕ موبایلس 300-300 رِچارٕج ترٛاوان؟ ؤریَس کوٗت حض گوٚو یہِ؟ ہا؟ گٔے نا 3600؟ گوٚو موبایلس چھِ أسۍ 3600 ترٛاوان، اتھ حض رِچارٕج۔ 3000 چھُ یِوان ڈِجٹل قرآن۔ مکانس لٔگۍ مےٚ لچھِ واد رۄپیہِ، اِٹلی باغس لٔگۍ مےٚ لچھِ واد رۄپیہِ، خانٛدرن لٔگۍ مےٚ لچھِ واد رۄپیہِ۔ کیٛاہ قرآنِ مجید ہٮ۪کہٕ نا بہٕ رۄپین 3000 أنِتھ؟ اتھ چھُ قلمہٕ رس پٮ۪ٹھ ترٛاوٕنۍ، یہِ بنہِ اورے۔ ییٚلہِ 10 لٹہِ بہٕ آیت بوزٕ، مےٚ گژھِ یاد۔ بہٕ زانکھ تِم تہِ۔ اکھ مستورات چھِ ان پڑھ مستورات، مگر سورُے سورُے بقرہ چھِ وۄتھان۔ مےٚ پرٛژھُس تہِ، دوٚپُن، مےٚ ہیوٚچھ ڈِجٹل قرآن پٮ۪ٹھ۔ تُہۍ بُزرگو کٔرِو ارادٕ، گرس منٛز کٔرِو قرآن زِندٕ، قرآنٕچ تلاوت کٔرِو، قرآن چہِ آواز گوٗنٛجٲیِو، قسم دِتھ سُہ ہاوان، برکت کٔرِو پروردگار گرس۔ اتھ سۭتۍ سۭتۍ دِیِو یِمن موسوٗمن تہِ بچن قرآنٕچ تلاوت، یِمن دِیِو قرآنٕچ زان، یِم سوٗزِوکھ درسگاہ، درسگاہ سوٗزِوُکھ یوت نہٕ کینٛہہ، پانہٕ تہِ ٲسِو درسگاہ منٛز نظر دِوان۔ اتہِ ٲسِو مولوی صٲبس برونٛہہ کنہِ بچہِ رٹناوان، أمِس ٲسِو دپان مولوی صٲبس، مولوی صٲب، میٲنِس بچس گٔے 2 ؤری درسگاہ یِوان، مےٚ وَن تہٕ أمۍ کٔژ سوٗرٕ کٔرۍ یاد؟ میٲنِس بچس گٔے 3 ؤری درسگاہ یِوان، مےٚ وَن تہٕ أمۍ کۭژاہ پارٕ کٔرۍ یاد؟ أمِس کۭژاہ سپارٕ گٔے یاد؟ وَن حض، میانہِ کنہِ چھُ خۄدا۔ ییٚلہِ پَرُس ؤریَس منٛز گرمہٕ چھُٹی برونٛہہ یا گرمہٕ چھُٹی پتہٕ ووٚن سانٮ۪ن یِمن بچن سکوٗل والیو، دوٚپہس، تۄہہِ چھُو 7 بجے سکوٗل واتُن، یورٕ تہِ ووٚنُکھ نہ حض، ووٚنُکھ نہ حض، 7:30، 7:30۔ کٲنٛسہِ مٲلۍ موجہِ کوٚرا اعتراض؟ تُہۍ ٲسِو نہ 6:30 تہِ سڑکہِ پٮ۪ٹھ کھڑا آسان یِم بچہِ ہٮ۪تھ، دپان ٲسِو، لیٚدٕر گٲڑۍ واتہِ تہِ چھِ کھالُن تٔتھۍ، اوس نا؟ وۄنۍ اگر درسگاہ وٲلۍ وننو تۄہہِ، دپنو، 6 بجے، 6:30، 7 بجے سوٗزِو بچہِ سُہ درسگاہ صُبحٲے، مٲنِوا تُہۍ؟ توے اوس سُہ شٲعر ونان، دپان اوس، خشتِ اول چون نہد معمار کج، تا ثریا می‌رود دیوار کج۔ دپان اوس، اگر دٔسِل گۄڈٕنِچ سیٖر حٔج لاگہِ، یہِ ثریا تارکس پٮ۪ٹھ کھٲلِن بلڈنگ، یہِ کیٛاہ کھژِ؟ گۄڈٕنِچ سیٖر اگر سیوٚد لٔج، یہِ کھژِ انشاءاللہ سیوٚد۔ اس لیے یِمن موسوٗمن کرو رہبری، یِمن کرو تربیت۔ یہِ گٔے گۄڈٕنِچ سیٖر لاگٕنۍ، قسم دیُت سُہ ہاوان، تُہنٛدٮ۪ن ستن پیٖڑٮ۪ن پوشناون عزت۔ مگر شرط چھُ یہِ، ییٚلہِ أسۍ یِمن اولادن کرو رٕژ تربیت، اور أزکِس زمانس منٛز چھُ ضروٗرت تہِ، اللہ گواہ۔ أکہِ جایہِ گوٚوُس بہٕ بیان کرنہِ، بیان مۄکلو کٔرِتھ، گرٕ وٲلۍ سُنٛد گوٚوُس، تِمو دوٚپ، دوٚپُکھ، ییٚتہِ حض چھُ اَسہِ ہمسایہِ لڑکہٕ، 1 کرور رۄپیہِ ہور تٔمۍ زارس منٛز۔ اکھ نوجوان زانن ممبرِ پاکس پٮ۪ٹھ چھُ 1 کرور تہٕ 18 لچھ رۄپیہِ ہٲرِتھ۔ مُلٲزِم حض اوس، پتہٕ اوس ہُتہِ، پتہٕ ییٚلہِ سسپینڈ کوٚرُکھ، ٹرمینیٹ کوٚرُکھ، پتہٕ اوس راج باغ ہوٹلس منٛز یِمن حض ہوٹلس بانہٕ چھلان۔ بیٛاکھ مُلٲزِم اوس، ییٚمۍ 2 کرور 40 لچھ رۄپیہِ ہٲرۍ۔ 5 کنال زٔمیٖن پیٚیہِ کٔمِس کٕنٕنۍ۔ اور آز چھُ گژھان مامس سۭتۍ زِنۍ مٔزوٗرۍ کرنہِ، مُلٲزِم، مُلٲزِم، بیٚیہِ تھٔدِس پوسٹس پٮ۪ٹھ۔ وجہ، سٲرٕے لیٚکہٕ تہٕ لعنتانی اولادس کرنہٕ۔ مگر بہٕ چھُس دپان، گۄڈٕ رٔٹِوُن أمۍ سُنٛد مول تہٕ موج۔ تٔمِس دٔپِو، ییٚمہِ وِزِ أمِس تۄہہِ تربیت کرٕنۍ ٲسِو، تۄہہِ کٔروا یا نہٕ کٔروا؟ اس لیے اگر خۄدا بچٲیِن، میٲنِس گرس منٛز گوٚژھ نہٕ یُتھ بُتھ وٕچھُن کانٛہہ۔ پروردگار بچٲیِن یِمو مُصیبتو تہٕ یِمو زارو، یِمو شرابو نِش، سانٮ۪ن اولادن کٔرِن حفاظت۔ مگر شرط چھُ یہِ، أسۍ تہِ کرو پننٮ۪ن اولادن پٮ۪ٹھ محنت۔ کروٕ انشاءاللہ تعالیٰ۔ کُس کُس ونان؟ وٕچھ حض، زیادٕ کامہِ مہ ترٛاو، مےٚ ووٚن نہٕ زیادٕ کینٛہہ، مگر کرنہِ تہِ چھُ ضروٗری۔ مےٚ اوس اکھ ونان، دپان، مولوی صٲب، سورُے وَن تہٕ مگر یہِ کٲم گٔژھ نہٕ اَسہِ پیٚنۍ کرٕنۍ۔ مگر کٲمٕے چھِ کرٕنۍ ضروٗری۔ مقصد تہِ چھُ یِہوٚے، توبہٕ کرو مگر کٔژو اندو؟ دۄیو اندو۔ اور دوٚیِم، قرآنِ پاکس سۭتۍ کرو پنُن تعلق استوار۔ اتھ سۭتۍ سۭتۍ یِمن بچن تہِ دِمو قرآنٕچ زان، دیٖنٕچ زان، انشاءاللہ۔ دُنیا پرنٲیِو، doctor, engineer, master, business man, سٲری گٔژھۍ یِم بنٕنۍ، مگر سۭتۍ سۭتۍ گژھِ قرآن خوان۔ امہِ کہِ ذٔریعہٕ گژھِ میٲنِس گرس منٛز دیٖن زندٕ، دیٖنی ماحول زندٕ۔ پروردگار کرِ دُنیا تہِ میون آباد، انشاءاللہ عقبیٰ تہِ کرِ آباد۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ۔ اور یِہوٚے چھےٚ وفادٲری تہٕ وفا شٲری رسول رحمتس سۭتۍ۔ سُہ چھُ رحمت للعالمین، تتھ چھُنہٕ کٕہٕنۍ شک۔ پروردگار پوشتِن أسۍ رحمت، مگر أسۍ تہِ گٔژھۍ بنٕنۍ أمِس رحمت وٲلِس پیغمبرس وفادار، وفا شعار۔ تمہِ خٲطرٕ کرو یِم کامہِ انشاءاللہ۔ اللہ تعالیٰ دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ دعا چھِ حض کرُن مختصر دعا۔